شور کرُن۔ اجتماعن ہُنٛد غرض چھُ آسان یِہوٚے، اللہ تعالیٰ کرِ سانٮ۪ن گُناہن مغفرت، أسۍ گژھو باخبر قرآن و سنت نِش۔ مگر ییٚلہِ أسۍ یہِ قرآن و سنتس مخالفت کرو، تیٚلہِ چھُ رۄب سُنٛد حُکُم، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ"۔ پس پزِ کھوژُن تِمن لوٗکن، یِم مخالفت کرن کُنہِ تہِ معاملس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم ذاتِ اقدس۔ "أَنْ تُصِيبَهُمْ فِتْنَةٌ"، یا تہِ ترٛاوو بہٕ کُنہِ آزمٲیش اندر، "أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ"، یا ترٛاوو دگ تُلنِس عذابس اندر۔ اللہ تعالیٰ دِیہِ تَمہِ نِش۔ محترم مکرم مشتاق احمد وہری صٲب حفظہ اللہ، یُس جمعیت اہل حدیث جموں و کشمیرُک اکھ خٲدِم چھُ، داعی چھُ قرآن و سنتُک، اللہ تعالیٰ کٔرِن أمِس حفاظت، تۄہہِ حفاظت، یہِ مسجد تعمیٖر کرن والہِ حفاظت، تۄہہِ بوزن والٮ۪ن تہٕ مےٚ أنٛدرٕ نٮ۪بر، یِم میانہِ ہمشیر، کٔرِن اللہ تعالیٰ سارنٕے گُناہن مغفرت۔ ماہِ شعبانٕکۍ چھِ پٔتِم ایام، ماہِ رمضان چھُ یِنہٕ وول، کٔرِن پروردگار تۄہہِ تہٕ مےٚ نصیٖب ملاقات ماہِ مبارکس سۭتۍ، ایمان کِس حالتس اندر، صحت کِس حالتس اندر۔ یہِ چھُ مغفرتُک رٮ۪تھ یِنہٕ وول۔ خۄش قسمت چھِ تِم مُسلمان یِمن اللہ تعالیٰ ہن زندگی کٔر عطا۔ کۭتیاہ چھِ تِم سٲنۍ بٲے، سانہِ بیٚنہِ، سٲنۍ شریٖکِ حیات، یِم پرُس رمضانس اندر ٲسۍ زندٕ، آز چھِ قبرن اندر۔ اللہ تعالیٰ کٔرِن تتھ قبر پُرنوٗر۔ تۄہہِ تہٕ مےٚ چھُ میانیو بایو احسان رۄب سُنٛد۔ أسۍ چھِ وۄنۍ پکان۔ بہٕ اوسُس وُنۍ بوزان محترم ویری صٲبس نِش۔ بہٕ چھُس اکثر بہٕ تہِ آسان اپٲرۍ نژان۔ تِم بٲے یِمو کلہٕ کوٚڑ، تِمن کرِ علاج صرف اکھ رب العالمین۔ کٔرِن سارنٕے شفا۔ اَسہِ اوس راتھ اکھ اننت ناگس اندر والد اکھ آو، أمِس چھِ یہِ بچی، أمِس چھِ کڈنی فیلیر، کڈنی چھِ خراب، وۄنۍ چھُ کڈنی ٹرانسپلانٹ کرُن، 65 لچھ چھِ لگان۔ موج گٔے تیار، مُسلمانو جوانو کتہِ چھُو شۄنٛگِتھ؟ تھٲیِو موبایل پتھر، بوٗزِو ہوش سۭتۍ، تھٲیِو پننِس ذہنس اندر منعکس کٔرِتھ، کیٛاہ نیرِ مشتاق صٲبنہِ ٲسہٕ منٛز، تتھ پٮ۪ٹھ کٔرِو عمل۔ عمل کرٕنۍ چھِ سانہِ خٲطرٕ نجاتُک ذٔریعہٕ۔ دوٚپُن، یِم وقتہٕ تتہِ أمِس ووٚن ڈاکٹرو، ژےٚ چھُے ٹرانسپلانٹ کرُن۔ موج گٔے تیار، دوٚپُن، بہٕ دِمہٕ پنٕنۍ بکوٹ۔ پروردگارا کر سارنٕے بٮ۪مارن شفا۔ دوٚپُن، ییٚلہِ ماجہِ کوٚرُکھ ٹیسٹ، ماجہِ تہِ بکوٹ خراب۔ دوٚپُن، گوٚو مول تیار، مٲلِس کوٚرُکھ ٹیسٹ، تس تہِ خراب۔ گوٚو بوے تیار، بٲیِس کوٚرُکھ ٹیسٹ، تس تہِ خراب۔ کیٛاہ بنہِ تتھ گرس؟ جوانو، بزرگو، ماجو، بیٚنیو، جمعیت اہل حدیث جموں کشمیرُک چھُنہٕ کانٛہہ پیغام۔ یہِ چھُنہٕ کانٛہہ تۄہہِ دعوت، تُہۍ بٔنِو اہل حدیث، تُہۍ کٔرِو رفع الیدین، اَسہِ چھُ ووٹنگ کرٕنۍ، اَسہِ تُہُنٛد ووٹ، واللہ نہٕ کینٛہہ۔ تُہۍ رفع الیدین کٔرِو یا مہٕ کٔرِو، سٲنۍ دعوت چھِ کائناتس اندر گژھِ عبادت گژھٕنۍ معبودِ برحق حضرت۔ اور سُہ کتھ طریٖقس پٮ۪ٹھ؟ رۄب فرماوان، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"۔ مومنو، تُہنٛدِ خٲطرٕ چھُ اکُے ذاتِ اقدس نموٗنہٕ، سُہ گوٚو رسول اکرم صلی اللہ علیہ وسلم۔ مگر کر؟ فی رسول اللہ اسوۃ حسنہ۔ بحیثیت رسول، بحیثیت رسول چھُ 23 ؤری، تمہِ علاوٕ چھُنہٕ تیٚلہِ 63 ؤری چھُ عمر مبارک۔ 40 ہن رۄب فرمان، تتھ چھُنہٕ تۄہہِ پرٛژھُن۔ تُہنٛدِ خٲطرٕ چھُ ماڈل، امام، رہبر، نبی اکرم صلی اللہ علیہ وسلم۔ نماز کِتھ پٲٹھۍ پٔرٕکھ، معاملہٕ کِتھ پٲٹھۍ ہمساین سۭتۍ، والدینن سۭتۍ، مستوراتن سۭتۍ، معاشرس سۭتۍ، دُنیاہس سۭتۍ، باقین مخلوقن سۭتۍ، یتھ رۄبنٕے کوٚرُس بیان، "وما ارسلناک الا رحمۃ للعالمین"۔ تمی حوالہٕ چھِ آز ییٚتہِ انتظامیہ کٔسۍ۔ گۄڈٕ چھِ أسۍ شُکر گُزار پروردگار سٕنٛدۍ، ییٚمۍ اَسہِ دیُت توفیٖق، ییٚمۍ أسۍ چُنۍ، اور تَمہِ پتہٕ پننہِ محبوب تنظیٖم جمعیت اہل حدیث جموں کشمیرُک، یِمو واریاہ مۄختصر وقتس منٛز سٲنِس عرضداشتس دستخط کوٚر۔ نتہٕ چھُ ناممکن، ڈیڈ امپاسبل، وِدِن ڈیز کیٛاہ گژھِ کُنہِ جایہِ یِتھ پٲٹھۍ اجتماع۔ یہِ چھُ صرف ذالک فضل اللہ۔ دراصل آسہِ ترٛہگام کِس کٲنٛسہِ مُسلمانس، ماجہِ، بیٚنہِ، بُزرگن اخلاص کٔرِن تۄہہِ تہٕ مےٚ سارنٕے عطا۔ اخلاص بغٲر چھُنہٕ عملہِ شوٗب۔ اور یہِ گوٚو پروگرام، پتہٕ چھِ أسۍ شُکر گُزار گۄڈٕ جمعیت اہل حدیث، پتہٕ ییٚتہِ انتظامیہ، یِمو اصرار کوٚر، بار بار آیہِ، تنگ کٔرۍ، دوٚپُن، نہ حظ، پروگرام گوٚژھ یُس حضرت رب العالمینن۔ رۄبا، اَسہِ چونُے فضل۔ وۄنۍ آے أسۍ یور، یہِ بناو سانہِ خٲطرٕ ذریعہ نجات، یہِ بناو یتھ علاقس خٲطرٕ امنُک بٲعث، قرآن و سنت کہِ پھیلاوُک بٲعث۔ تمہِ پتہٕ چھِ أسۍ شُکر گُزار ییٚتہِ انتظامیہ پتہٕ تُہنٛدۍ، تُہۍ یِیِو۔ اگر تُہۍ یِیِو نہٕ، مولوی صٲب کتھ پرِ؟ تمہِ پتہٕ چھُس بہٕ شُکر گُزار تِمن باین ہُنٛد، یِم اکثر بیشتر یِمن سۭتۍ چھِ آسان۔ مشتاق احمد صٲب، یِم پانہٕ تہِ چھِ آوٕرۍ، بیٛاکھ بوے تہِ، یِم چھِ آسان یِمن سۭتۍ۔ اور بہٕ چھُس ذٲتی طور سٮ۪ٹھاہ شُکُر گُزار رۄبہٕ سُنٛد، تُہُنٛد، پَتہٕ چھُس بہٕ شُکریہ کران ابتداہَس اندر مولانا مشتاق احمد ویری صٲبُن، یِمو کوٚر درخواست سٲنِس دستخط، یِم آیہِ دوٗرِ پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنکھ حفاظت، رۄب تھٲینکھ ثٲبت قدم۔ اور بہٕ دِمہٕ یِمن دعوت، یِم ییٚتِکۍ والنٹیئرز چھِ، سٲری بیٚہن نہٕ کھڑا، سٲری بیٚہن پتھر ادبہٕ سۭتۍ، زٕ ترٛےٚ بیٚہن کھڑا۔ اور دوٚیِم چیٖز، تُہۍ تھٲیِو پنٕنۍ موبایل بنٛد۔ یہِ کٔرِو ریکارڈ، ییٚتٮ۪تھ کٔرِو ریکارڈ، ییٚتٮ۪تھ کٔرِو ریکارڈ۔ صحابہ چھِ بوزان، کیٛاہ درٛاو از دہنہِ مبارک رسول کریم صلی اللہ علیہ وسلم۔ أسۍ یاد کران، ییٚلہِ تُہۍ یَتھ سۭتۍ روٗزِو، تیٚلہِ گژھیو نہٕ یاد۔ اور لاسٹَس پٮ۪ٹھ آسہِ میون اکھ سوال اکھ۔ میون اکھ سوال آسہِ، یُس مولوی صٲبُن مضموٗن آسہِ، تَمہِ حوالہٕ کرٕ بہٕ اکھ سوال۔ سٹارٹ پٮ۪ٹھ اینڈس تام وٕچھٕ بہٕ کیٛاہ آسہِ۔ یُس تَتھ سوالَس جواب دِیہِ، تٔمۍ سٕنٛدِ خٲطرٕ آسہِ انعام۔ تفسیر احسن البیان دارالسلام۔ سُہ دِن مشتاق صٲب پننہِ اَتھٕ۔ اور تُہۍ بوٗزِو، مرد زن أنٛدرٕ نٮ۪بر خاموشی سۭتۍ۔ ییٚتہِ گژھِ گژھُن از نٮ۪بر یہِ مسیج، أسۍ چھِ الحمدللہ، الحمدللہ رۄب سٕنٛدِ بنٛدٕ، پیغمبر کریم سُنٛد اُمتی۔ اَسہِ چھُ مسجدِ ہُنٛد تقدس، اَسہِ چھُ انسٲنیتُک تقدس۔ سانہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تکلیف واتُن۔ اور بہٕ دِمہٕ دعوت محترم ویری صٲبس، بہٕ کرٕ بیٚیہِ گُزٲرِش، موبایل تھٲیِو بنٛد۔ جوانو، کٔژ چھِو والنٹیئرز کھڑا، مہٕ بِہِو أکسٕے جایہِ کینٛہہ۔ بہٕ وَنہٕ تۄہہِ اَکٕے کَتھ، بس أتھۍ پٮ۪ٹھ دِمہٕ بہٕ دعوت۔ تۄہہِ آسِوٕ بوٗزمُت، ماہِ مُبارک آو۔ آو حض؟ شیاطیٖن چھِ یِوان قید کرنہٕ، مگر کینٛہہ شیاطیٖن چھِ روزان توتہِ یَلہٕ۔ بٔڑۍ بٔڑۍ چھِ گژھان بنٛد، لۄکٕٹۍ لۄکٕٹۍ چھِ یَتھ منٛز تہِ فِتنہٕ تُلان۔ فِتنو نِش دِیِو تۄہہِ چھُو مےٚ نجات۔ اَتھ اندر چھِ اَکھ عظیٖم راتھ اَکھ۔ سُہ گوٚو شب قدر۔ رسول اکرم صلی اللہ علیہ وسلم درٛاے وننہِ اُمتس، مےٚ ہسا ہوو پروردگارن شب قدر۔ فرمووُکھ، مگر مےٚ آیہِ سُہ مٔشراونہٕ۔ کیٛازِ؟ کیٛازِ؟ کیٛازِ حض؟ تھوڑا ؤنِو۔ فرمووُکھ، زٕ صاحب ٲسۍ نیٚبرٕ کِنۍ کران۔ پیغمبر آخر الزمان صلی اللہ علیہ وسلم، امام الانبیاء، خطیب الانبیاء، أمِس ییٚلہِ شورٕ سۭتۍ توجہ بدلیو، ویری صٲبَس ہیٚکیٛاہ بدلِتھ؟ خطیبَس ہیٚکیٛاہ بدلِتھ؟ لہذا خاموشی سۭتۍ، ڈسپلن سۭتۍ۔ بہٕ دِمہٕ ادبن دعوت محترم ویری صٲبَس، اگر تِم تھٔکمٕتۍ چھِ، مگر بہٕ کَرَس گُزٲرِش، کھڑے کٔرِو حض تبلیغ۔ پتھر بِہِتھ چھُنہٕ ٹھیٖک روزان، رۄبَس دِیو تۄہہِ صحت، کھڑا وٕچھِتھ کٔرِو حض تبلیغ۔ یِم نٮ۪بر چھِ، تِمن تام وٲژ آواز۔ محترم ویری صٲبُن ہُنٛد تشریٖف، تبلیغ گژھِ سٹارٹ، یہِ آواز واتہِ انشاءاللہ واریاہ دوٗر۔ لہذا چھُنہٕ زیادٕ وننٕچ ضروٗرت۔ یِم تناول کرن، تِم یِن مسجد اندر، مسجد آسہِ فُل، پتہٕ کھسن ہیوٚر۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا إلي من الدنياكم النساء والطيب وجعلت قرة عيني في الصلاة. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان. اللهم بلغنا رمضان وسلمه لنا وسلمه منا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب ما لوٚگُم بور گۄنہن ہُنٛد کھوٚتُم پَے ما لوٚگُم۔ خالدا پترن بہٕ اوسُس سگ دِوان۔ خالدا پترن بہٕ اوسُس سگ دِوان۔ دروت مولن کٔمۍ دیُتُم پَے ما لوٚگُم۔ دروت مولن کٔمۍ دیُتُم پَے ما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پَے ما لوٚگُم۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف ہذا، صدر ضلع جمعیت اہل الحدیث ضلع کپوارہ، سامعین محترم و مکرم، اللہ بزرگ و برترس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ درود و سلام، درود و رحمت، درود و عظمت، درود و برکات تمام اللہ تعالیٰ سٕنٛدٮ۪ن چُنِدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد شریف کہِ حوالہٕ چھُ پروگرام آمُت آرگنائز کرنہٕ، منعقد کرنہٕ۔ اللہ تعالیٰ ہن دیُت ییٚمہِ علاقہٕ کٮ۪ن باشعور تہٕ باضمیر مسلمانن اکھ عظیم جامع پننہِ حلال پونٛسہٕ سۭتۍ تعمیٖر کرنُک توفیق۔ الحمد لله على هذا حمدا كثيرا طيبا مباركا فيه۔ تۄہہِ سارنٕے چھُ معلوم، مسجد تہٕ مسلمانن چھُ پانہٕ ؤنۍ انتہٲئی زیادہ قریب رشتہٕ آمُت بیان کرنہٕ۔ مسلمان ہیٚکہِ نہٕ مسجد بغٲر روحانی طور زندٕ روٗزِتھ، اور مسجد ہیٚکہِ نہٕ توٚتام آباد سپدِتھ یوٚتام نہٕ مسلمان پنٕنۍ قۭمتی لحظات و لمحات مسجد شریفس اندر معنوی طور بسر کرن۔ اوے چھُ قرآن مجیدس اندر سورہ توبہ کہِ حوالہٕ رب کائنات کرن بیان، یۄس یہِ مسجد چھِ، یہِ چھِ آباد کران تِم، یِم اللہ تعالیٰ ہن شیٚیو عظیم اوصافو سۭتۍ چھِ آسان متصف کٔرمٕتۍ۔ تُہۍ تھٲیزیو مسلمان توجہ۔ اتہِ چھُ کلمہ حصر آمُت بیان کرنہٕ۔ یِمن عربیت سۭتۍ لۄے خۄے آسہِ، تِمن چھُ معلوم، کلمہ حصر چھُ یتھ کتھِ پٮ۪ٹھ دلالت کران، یہِ کینٛژھا ما قبل چھُ آسان، تمِچ چھِ نفی سپدان، یہِ کینٛژھا ما بعد چھُ آسان، تمِچ چھِ اثبات سپدان۔ اللہ تعالیٰ چھُ ونان، یِم انسان، یِم مسلمان کرن مسجدن آباد، سُہ حسی طور چھا یا معنوی طور چھا؟ رب فرماوان، انما یعمر مساجد اللہ، بے شک یِمے لوٗکھ چھِ تِم یِم آباد چھِ کران اللہ تعالیٰ سٕنٛدٮ۪ن گرن، یِمن اللہ تعالیٰ ہن پننہِ ذاتِ اقدسس کُن نسبت دِژ۔ تُہۍ سٲری چھِو ییٚمہِ کتھِ نِش باخبر۔ رب فرماوان، لِلَّهِ مَا فِي السَّمَاوَاتِ وَمَا فِي الْأَرْضِ۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھُ تہِ سورُے، یہِ آسمانن اندر، یہِ زٔمیٖنن اندر۔ ییٚلہِ یہِ بیان آو کرنہٕ، اتھ اندر آو مسجد تہِ، مگر اللہ تعالیٰ ہن کوٚر الگ مسجدن متعلق بیان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ، بے شک یِم مسجد چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اگرچہ ربن کوٚر واریاہن آیات بیناتن اندر بیان، لِلَّهِ مِيرَاثُ السَّمَاوَاتِ وَالْأَرْضِ، لِلَّهِ مَا فِي السَّمَاوَاتِ وَمَا فِي الْأَرْضِ۔ مےٚ روزِ ترٛہگام کٮ۪ن مُسلمانن نِش یہِ اُمید، تُہۍ ٲسِو علم دوست۔ دٔپِو انشاءاللہ۔ تُہۍ چھِو دین پسند مُسلمان۔ تُہۍ کٔرِو انشاءاللہ یِم الفاظ بغور سماعت۔ کیازِ یِمن الفاظن اندر چھُ اہم پیغام۔ رب فرماوان، یِم یِم مسجد چھِ، یِم چھِ آباد کران۔ کم انسان؟ یِمن شےٚ اوصاف چھِ ربن عطا کٔرمٕتۍ۔ گۄڈٕنیُک وصف، من آمن باللہ، یِمن ایمان چھُ پننِس معبوٗدِ برحقس پٮ۪ٹھ، سُے چھُ سون پٲدٕ کرن وول، سُے چھُ اَسہِ موت دِنہٕ وول، سُے چھُ سون پالن ہار، سُے چھُ سون رزق رسا، سُے چھُ سون مشکل کشا، سُے چھُ سون حاجت روا۔ تٔمۍ سٕے نِش چھِ سانہِ وِرگٔمژِ نایہِ تار۔ سُے چھُ بے اولادن اولاد دِنہٕ وول، سُے چھُ بیمارن شفا سوزن وول، سُے چھُ لاچارن لاچارگی دوٗر کرن وول، سُے چھُ بے بسن بے بسی دوٗر کرن وول، سُے چھُ کائناتس اندر پتھر پیٚمتٮ۪ن تھوٚد تُلن وول، سُے چھُ سانٮ۪ن مشکلاتن حل کرن وول، سُے چھُ سانٮ۪ن گۄناہن مغفرت کرن وول، سُے چھُ چانہِ تہٕ میانہِ وِرگٔمژِ نایہِ تار دِنہٕ وول۔ من آمن باللہ، یِم اللہ تعالیٰ سٕنٛدۍ گرٕ چھِ کران تِم آباد، یِمن ایمان چھُ پننِس ربس پٮ۪ٹھ۔ تِم چھِنہٕ ربس بغٲر بیٚیہِ کٲنٛسہِ پٮ۪ٹھ پست وۄمید تھاوان۔ تِمن چھَنہٕ بیٚیہِ کٲنٛسہِ نِش آسان نہ وۄمید تہٕ نہ پژھ۔ تِمن لۄکُٹ مسلہٕ آسہِ یا بوٚڑ مسلہٕ آسہِ، تِم چھِ پنٕنۍ مسٲیِل ہٮ۪تھ یِوان در دربارِ حضرت اللہ۔ تِمن چھُ معلوم، اللہ تعالیٰ ہٕے یوت چھُ سانٮ۪ن مسٲیلن حل کرن وول۔ یِم باقی کائناتس اندر چھِ، تِمن متعلق چھُ قرآن ونان، یا ایھا الناس انتم الفقراء الی اللہ۔ اے لوٗکو، اے کائناتس اندر لسن والیو، پسن والیو، یِم تہِ کائناتس اندر ربس بغٲر، تِم سٲری چھِ فقیٖر میانہِ دربار۔ امیر کُس چھُ؟ پانے ونان، واللہ ھو الغنی الحمید۔ اگر کانٛہہ امیر چھُ کائناتس اندر، اگر کانٛہہ تعریفن لایق چھُ کائناتس اندر، سُہ چھُ ذاتِ پاکِ حضرت اللہ۔ مسجدن چھِ آباد کران تِم، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ چھُ ایمان، یِم اللہ تعالیٰ ہس پٮ۪ٹھ چھِ تھاوان پست یقین۔ تِمن چھُنہٕ بیٚیہِ کٲنٛسہِ نِش پنُن کانٛہہ تہِ معاملہٕ نہ کُنہِ ساتہٕ ترٛاونُک ارادٕ سپدان، نہ چھِ بیٚیہِ کٲنٛسہِ ہٕنٛز وۄمید تھاوان، نہ چھِ تِمن یہِ پننہِ جایہِ خیال بیٚیہِ کانٛہہ چھُ میانٮ۪ن مسٲیلن اند بوٚر کرن وول۔ تِمن چھُ مکمل یقین تہٕ پژھ ربِ کائناتس پٮ۪ٹھ، کیازِ تٔمی چھُ اعلان کوٚرمُت، "أليس الله بكاف عبده"، کیٛاہ بہٕ چھُس نہ کٲفی پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ؟ کٲفی تہٕ شٲفی۔ یس دعوت دِنہِ آو ترٛیٚیہِ لٹہِ یور امیر کبیر، سٲری پٔرِو، میر سید علی ہمدانی۔ حسبنا اللہ، حسبنا اللہ عند المیزان، حسبنا اللہ عند القبر، حسبنا اللہ عند الدنیا، حسبنا اللہ عند الآخرہ۔ دنیاہس اندر تہِ کٲفی مےٚ پروردگار، قبرِ اندر تہِ کٲفی مےٚ پروردگار، میزانس پٮ۪ٹھ تہِ کٲفی مےٚ پروردگار، آخرتس اندر تہِ کٲفی مےٚ ذاتِ پاکِ حضرت اللہ۔ گۄڈٕنیُک وصف چھُ تِمن، تِمن چھُ ایمان کٔمِس پٮ۪ٹھ؟ حضرت اللہ۔ بیٚیہِ والیوم الآخر، تِمن چھُ ایمان آخرت کِس۔ یۄس مےٚ مسجد بنٲو، یۄس مےٚ مسجد کٔر آباد، یِتھِس اجتماعس منٛز گژھِ آسُن ساؤنڈ سسٹم واریاہ رُت، مگر ییٚتہِ چھُ ساؤنڈ سسٹم بیمار۔ یہِ چھُ بیمار۔ یِتھِس اجتماعس اندر چھُ گۄڈٕنِچ کوٗشِش کرٕنۍ ساؤنڈ سسٹم صحیح بناونٕچ، مگر بدقسمتی چھِ سانٮ۪ن مسجدن چھِ کرور بد رۄپیہِ لگان، یِمن چیٖزن اندر چھِ کمزوری نظرِ۔ دوٚیِم وصف چھُ تِمن، تِمن چھُ آخرت کِس دۄہس پٮ۪ٹھ پست یقین۔ بہٕ مسجد دٲر دِمہٕ، بہٕ دروازٕ دِمہٕ، بہٕ مسجد فرش و فروش دِمہٕ، بہٕ مسجد مٲلی معاونت کرٕ، بہٕ مسجد کُنہِ قٕسمُک تعاوُن کرٕ، مےٚ چھُنہٕ دُنیٲوی اِنسانن نِش اجر رٹُن، مےٚ چھُ اجر دِنہٕ وول ذاتِ پاکِ حضرت اللہ۔ لا أسألكم عليه أجرا إن أجري إلا على رب العالمين۔ أسۍ چھِو نہٕ تۄہہِ آمٕتۍ اجر ژھارنہِ۔ یہِ چھُ پیغمبران مشن علیہم الصلوۃ والسلام۔ پیغمبران مشن چھُ تِم یۄس تہِ دعوت ٲسۍ دِوان، تِم ٲسۍ ونان پننٮ۪ن مخاطبینن، دپان ٲسِکھ، أسۍ چھِنہٕ تۄہہِ نِش اجرٕکۍ طلبگار، اَسہِ چھُ اجر دِنہٕ وول ذاتِ پاکِ حضرت اللہ۔ یِمن ہُنٛد دوٚیِم وصف چھُ، ییٚلہِ یِم مسجد چھِ آباد کران، یِمن چھُ یقین تہٕ پژھ، یہِ مسجد آباد کرنس منٛز چھُ مےٚ اجر دِنہٕ وول کُس؟ حضرت اللہ جل شانہ۔ یِمن چھُ آخرتس پٮ۪ٹھ پژھ۔ بیٚیہِ وأقام الصلاة، بیٚیہِ چھِ یِم نماز قٲیِم کرن وٲلۍ، وآتى الزكاة، بیٚیہِ چھِ یِم زکوٰۃ دِنہٕ وٲلۍ۔ کٔژ وصف گٔے؟ ژور۔ پوٗنٛژِم، ولم يخش إلا، ولم يخش إلا لله۔ یِم چھِنہٕ کھوژان، مگر یِمن چھُ ڈر تہٕ بیٖم آسان صرف ذاتِ پاکِ حضرت اللہ۔ کٔژِم وصف گوٚو؟ پوٗنٛژِم۔ فعسى أولئك أن يكونوا من المهتدين۔ یِمنٕے مُسلمانن پزِ پژھ تہٕ وۄمید تھاوٕنۍ، یِمنٕے کرِ ہدایت یافتن اندر شمار ذاتِ پاکِ حضرت اللہ۔ ہدایت یافتہٕ گٔے یِمے مُسلمان، یِم مسجدن چھِ آباد۔ اوے گژھِ قیامتس منٛز اعلان۔ قیامتس پٮ۪ٹھ چھِ اَسہِ پژھ، چھا؟ قیامتس منٛز گژھِ اعلان۔ اعلان کرن وول آسہِ ذاتِ پاکِ حضرت اللہ۔ اعلان کیٛاہ گژھِ؟ أين جيراني؟ أين جيراني؟ کتہِ چھِ سٲنۍ ہمساے؟ کتہِ چھِ سٲنۍ ہمساے؟ یُتھُے یہِ اعلان گژھِ، فتقول الملائكة: من هذا الذي ينبغي له أن يجاورك؟ اے پروردگارا، جس کے بارے میں یہ اعلان کیا جاتا ہے، میرا ہمسایہ، میرا پڑوسی کہاں ہے؟ یہ سعادت اور یہ عظمت آپ کے بندوں میں کس بندے کو حاصل ہونے والی ہے؟ أين جيراني؟ کتہِ چھِ میٲنۍ ہمساے؟ اعلان کرن وول آسہِ پروردگار۔ ملائکۃ المقربین ونن، پروردگارا، چانیو بندو اندر کُس چھُ ییٚمِس یہِ سعادت حٲصِل سپدن واجِنۍ، ییٚمِس یہِ عظمت حٲصِل سپدن واجِنۍ؟ تٔمِس چھُ اللہ تعالیٰ پُکاران، کتہِ چھِ میٲنۍ ہمساے؟ گوٚبرو، ییٚلہِ ملائکۃ المقربین تعجبُک اظہار کرن، رب دِیہِ یِمن پانے جواب، أین عمار المساجد؟ أین عمار المساجد؟ کتہِ چھِ مسجد تعمیٖر کرن وٲلۍ؟ کتہِ چھِ مسجد تعمیٖر کرن وٲلۍ؟ یِمو پننہِ حلال دولت سۭتۍ مسجد چھِ تعمیٖر کٔرمٕژ کائناتس اندر، یِمن دی پانس قریب جاے ذاتِ پاکِ حضرت اللہ۔ ربا، یہِ سعادت کر یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، سانٮ۪ن اولادن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ آمین۔ وۄنۍ یہِ مسجد آباد کرٕنۍ، یِم چھِ دۄیہِ لحاظ۔ گوٚو بیٚیہِ تھاوان یاد، اکھ گوٚو حِسی لحاظ، بیٛاکھ گوٚو معنوی لحاظ۔ حِسی طور گوٚو، مسجد چھِ لٔکٕر ضروٗرت، سیٖر ضروٗرت، میٹیریل ضروٗرت، الیکٹرسٹی ضروٗرت، فرش و فروش ضروٗرت، مسجد چھُ حمامٕچ ضروٗرت، مسجد چھِ دروازٕچ ضروٗرت، مسجد چھِ تارِ ہٕنٛز ضروٗرت۔ یہِ تہِ چھِ مُسلمان پننہِ حلال دولت سۭتۍ مسجد پیش کران۔ کانٛہہ چھُ دارِ دِنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ دروازٕ دِنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ فرش و فروش اننہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ فٹنگ کرنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ اے سی لاگنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ حمام بناونہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ پینلنگ کرنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ بلب دِنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ خطبہٕ ہیڈ اننہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ ڈائس دِنہٕ خٲطرٕ گژھان تیار، کانٛہہ چھُ بیٚیہِ کانٛہہ میٹیریل فلفل کرنہٕ خٲطرٕ گژھان تیار۔ اتھ تہِ چھِ بشارت، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚمۍ دُنیاہس اندر اللہ تعالیٰ سُنٛد گرٕ آسہِ تعمیٖر کوٚرمُت، من بنى لله مسجدا، ییٚمۍ کائناتس اندر آسہِ رب سٕنٛدِ خٲطرٕ مسجد بنٲومٕژ، كمفحص حفاة أو أصغر، أمۍ آسہِ ژرِ ٲلِس برابر مسجد بنٲومٕژ یا امہِ کھۄتہٕ تہِ لۄکٕٹ مسجد آسن بنٲومٕژ، بنى الله له بيتا في الجنة، تٔمۍ سٕنٛدِ خٲطرٕ بنایہِ جنتس اندر گرٕ ذاتِ پاکِ حضرت اللہ۔ ژرِ ٲلِس برابر اگر مسجد یی بناونہٕ، تتھ منٛز ہٮ۪کوا قیام کٔرِتھ؟ رکوع ہٮ۪کوا کٔرِتھ؟ سجدٕ ہٮ۪کوا کٔرِتھ؟ تیٚلہِ کیٛاہ گوٚو امیُک معنی؟ ژرِ ٲلِس برابر اگر معاونت آسن کٔرمٕژ، میٹیریل آسن دیُتمُت، اتھ تہِ چھِ پنٕنۍ عظمت، اتھ تہِ چھُ پنُن اجر و ثواب۔ مگر بیٛاکھ گوٚو، عالی شان مسجد چھِ ترٛہگام کیو مُسلمانو بنٲومٕژ۔ مبارک چھُ تۄہہِ أسۍ پننِس محترم سٕنٛدِ طرفہٕ کران، پننہِ جماعت کہِ طرفہٕ کران، مُسلمانن ہٕنٛدِ طرفہٕ کران۔ اللہ تعالیٰ تھٲیِن یتھ تُہنٛدِس جذبہ ایثارس پننہِ دربارٕ قبوٗل۔ یہِ عمل کٔرِو پننہِ دربارٕ قبوٗل۔ آمین یا رب العالمین۔ مگر وۄنۍ چھِ ییٚمہِ مسجدِ ہٕنٛز آبٲدی، سُہ گوٚو معنوی لحاظ۔ سُہ کیٛاہ گوٚو؟ معنوی لحاظ۔ معنوی لحاظ کیٛاہ فرمووُکھ؟ سنن ترمذی کہِ حوالہٕ، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، من صلى لله 40 يوما في جماعة۔ گوٚبرِ میٲنۍ، ماجہِ میانہِ، کورِ میانہِ، ہمشیر میانہِ، مےٚ چھُ پوٗرٕ وۄمید ییٚتہِ آسہِ مستوراتن ہٕنٛدِ خٲطرٕ تہِ بہتریٖن انتظام۔ أزکِس دورس اندر چھِ واریاہ ضروٗرت۔ ییٚتہِ مردن ہٕنٛدِ خٲطرٕ چھُ تعلیٖم و تربیتُک انتظام کرنہٕ یِوان، تتہِ چھُ ضروٗرت، تتہِ گژھِ مستوراتن ہٕنٛدِ خٲطرٕ تہِ آسُن تعلیٖم و تربیتُک انتظام۔ جمعہُک گوٚژھ انتظام آسُن۔ اگر مُسلمان آسن باحِس، تیٚلہِ گوٚژھ مستوراتن ہٕنٛدِ خٲطرٕ پنج وقت نمازِ ہُنٛد تہِ انتظام آسُن۔ سُہ اوس تِہنٛدِ خٲطرٕ بہتر، کیازِ دور چھُ پُر فتن۔ فرمووُکھ، اسہِ آو ہاونہٕ تُہنٛدٮ۪ن یِمن گرن پٮ۪ٹھ چھُ فتنہٕ تِتھے پٲٹھۍ یِوان نٲزِل کرنہٕ، یِتھ پٲٹھۍ بٲرشہِ ہٕنٛدۍ قطرٕ چھِ زٔمیٖنس پٮ۪ٹھ نٲزِل گژھان۔ غور کٔرِو، بٲرشہِ ہٕنٛدۍ قطرٕ ہیٚکیٛاہ کانٛہہ کاوُنٛٹ کٔرِتھ، گٔنٛزرٲیِتھ؟ ہیٚکیٛاہ کانٛہہ؟ فرمووُکھ، یِتھ پٲٹھۍ نہٕ بٲرشہِ ہٕنٛدۍ قطرٕ تُہۍ چھِو ہٮ۪کان شُمار کٔرِتھ، یِتھے پٲٹھۍ چھِ بے شُمار فتن نٲزِل وٕچھمٕتۍ مےٚ گژھان تُہنٛدٮ۪ن گرن پٮ۪ٹھ۔ تُہنٛدٮ۪ن گرن کرن فتنہٕ گیراو۔ یِمو فتنو منٛز اگر نیرنٕچ آسہِ کانٛہہ وتھ، سۄ آسہِ بس دیٖن، سۄ آسہِ بس سیرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر از چھِ بدقسمتی، از چھُ مستوراتن ہٕنٛدِ خٲطرٕ سورُے انتظام، مگر تِہنٛدِ تعلیٖم و تربیتُک چھُنہٕ انتظام۔ تِہنٛدِ خٲطرٕ چھُ مسجدن ہُنٛد دروازٕ بنٛد، درسگاہن ہُنٛد دروازٕ چھُ تِہنٛدِ خٲطرٕ بنٛد، تِہنٛدِ خٲطرٕ چھُ شاپنگ کمپلیکسُک دروازٕ یَلہٕ، تِہنٛدِ خٲطرٕ چھُ مٲنٛزِ رٲژ ہُنٛد دروازٕ یَلہٕ، تِہنٛدِ خٲطرٕ چھُ پیٖرن تہٕ درویشن ہُنٛد دروازٕ یَلہٕ، تِہنٛدِ خٲطرٕ گوٚژھ آسُن دیٖندٲری ہُنٛد دروازٕ یَلہٕ۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، من صلى لله 40 يوما في جماعة۔ بہٕ چھُس معنوی آبٲدی تۄہہِ بیان کران مسجد شریفٕچ۔ ییٚمۍ تہِ میٲنۍ اُمتین 40 دۄہن پٔر جماعت سان نماز۔ کٔژن دۄہن؟ 40 دۄہن۔ کۄس نماز؟ ظہر، عصر، مغرب، عشاء، فجر۔ برابر پانٛژھ۔ مگر کِتھ پٲٹھۍ؟ يدرك التكبيرة الأولى۔ 40 دۄہن گوٚژھ نہٕ تکبیر اولیٰ فوت۔ اتھ چھِ زٕ ناو، اکھ گوٚو تکبیرۃ الاولیٰ، بیٚیہِ گوٚو تکبیر تحریمہ۔ کٔژ ناو چھِ اتھ؟ تکبیرۃ الاولیٰ، تکبیر تحریمہ۔ گۄڈٕنیُک تکبیر تہٕ حرام کرن وول تکبیر۔ اللہ اکبر کوٚر، وۄنۍ نہ چھُ دٔچھُن وٕچھنُک اجازت، نہ کھووُر، نہ ہیوٚر کُن وٕچھنُک اجازت، نہ کھٮ۪نُک اجازت، نہ کلام کرنُک اجازت، نہ اسنُک اجازت، نہ بیجا حرکت کرنُک اجازت۔ امہِ پتہٕ گٔے تمام فضوٗل حرکات حرام۔ وۄنۍ ہیٚکہِ نہٕ عام حرکات یہِ مُسلمان کٔرِتھ۔ أمۍ کوٚر تکبیر تحریمہ سان 40 دۄہن پانٛژھ وقت نماز ادا۔ کانٛہہ ما کرِ سوال، تیٚلہِ چھا 40 دۄہنٕے پرٕنۍ؟ یِتھ پٲٹھۍ تۄہہِ میون محترم اوس وُنہِ ونان، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ تیٚلہِ چھا 30 دۄہن روزدر روزنہٕ سۭتی مکمل تقویٰ گژھان؟ نہ، گوٚبرۍ میٲنۍ تھاوان یاد، یہِ چھُ اکھ مُسلمانن ہٕنٛدِ خٲطرٕ تربیتُک کورس، مُسلمانن ہٕنٛدِ خٲطرٕ اکھ تعلیٖمی کورس، روحٲنی کورس۔ أمِس چھِ باضٲبطہٕ طور یِمن 30 دۄہن منٛز پنٕنۍ غفلت دوٗر گژھان، پنٕنۍ سُستی دوٗر گژھان، پنٕنۍ کٲہلی دوٗر گژھان۔ أمِس چھُ روحٲنی طور پنُن پان یِوان لبنہٕ انتہٲیی زیادٕ بیدار تہٕ حساس۔ یِتھے پٲٹھۍ یُس مُسلمان گوٚبُر، مُسلمان جوان 40 دۄہن تکبیر تحریمہ حٲصِل کٔرِتھ نماز ادا کرِ، تٔمِس گژھِ نہٕ امہِ پتہٕ گِران تہٕ مُشکِل آیندٕ نماز پرٕنۍ۔ یہِ دیُت روحٲنی کورس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ 40 دۄہن کٔرزِ تکبیر تحریمہ سان نماز باجماعت ادا۔ اکھ گژھکھ ژٕ پکہٕ نماز بٔنِتھ، بیٚیہِ دِیی زٕ انعام پروردگار۔ کم زٕ؟ کتبت لہ براءتان۔ دۄیو چیٖزو نِش دِیَس نجات پروردگار۔ کمہِ کمہِ چیٖز نِش؟ براءة من النار وبراءة من النفاق۔ گۄڈٕنیُک انعام، یِتھِس بندس، یِتھِس اُمتیَس دی نارِ جہنم نِش نجات پروردگار۔ یِتھِس مُسلمانس دی پروردگار نفاق نِش نجات۔ یِتھِس مُسلمانس دی نارِ جہنم کہِ نارٕ نِش نجات۔ اوے ییٚلہِ أسۍ سورۃ المؤمنون چھِ مطالعہ کران، بہٕ بہٕ چھُس قرآن حدیثٕے یوت تۄہہِ برونٛہہ کنہِ تھاوان۔ کیازِ سانہِ خٲطرٕ چھُ زٕ چیٖز ترٲوِتھ گوٚمُت محمد رسول اللہ۔ Thank you, Ghazi. یہِ چھُنہٕ میون فرمان، یہِ کٔمۍ سُنٛد فرمان؟ محمد رسول اللہ۔ فرموو، یوٚتام تُہۍ تِمن دۄن چیٖزن مضبوٗطی سان تھپھ کٔرِو، توٚتام ہیٚکِو نہٕ تُہۍ گُمراہ گٔژھِتھ۔ از ترٲیِس تِم زٕ چیٖز مُسلمانن۔ از ترٛوو مُسلمانن قرآن، از ترٛوو مُسلمانن پنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ دلیلن منٛز مُسلمان آوُر، از چھُ کہانین منٛز مُسلمان آوُر، از چھُ خرافاتن منٛز مُسلمان آوُر، از چھُ قرآن تہٕ حدیث ترٛٲوِتھ قال فلان، قال فلان، قال فلان۔ لیکن چانہِ تہٕ میانہِ خٲطرٕ چھُ بشارت دِنہٕ آمٕژ، یوٚتام میٲنۍ اُمت دۄن چیٖزن کرِ مضبوٗطی سان تھپھ۔ تتہِ چھِ ترٛےٚ الفاظ آمٕتۍ وننہٕ، ترکت فیکم ثقلین، ترکت فیکم شیئین، ترکت فیکم امرین۔ تُہۍ چھِو جوان، ییٚتِکۍ ٲسۍ ہۄتھ سفرس منٛز مےٚ سۭتۍ واریاہ، تِمن منٛز اوس میون برادر تہِ رمیٖز صٲب تہِ مےٚ سۭتۍ۔ مےٚ چھِ تتہِ تہِ یِمن یِہے کتھ ؤنمٕژ، بہٕ چھُس وتہِ تہِ یِہے کتھ ونان، بہٕ چھُس گرِ تہِ یِہے کتھ ونان، بہٕ چھُس کۄپوارِ تہِ یِہے پیغام دِوان، بہٕ چھُس اننت ناگس تہِ یِہے پیغام دِوان، بہٕ چھُس مختلف ریاستن منٛز پھیٖرِتھ تہِ یِہے پیغام دِوان۔ مُسلمانو، کامیٲبی تہٕ کامرٲنی ہُنٛد چھُ راز دۄن چیٖزن اندر۔ یوٚتام تُہۍ تِمن دۄن چیٖزن مضبوٗطی سان تھپھ کٔرِو، بشارت دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، ما ان تمسکتم بہما، یوٚتام تُہۍ یِمن دۄن چیٖزن مضبوٗطی سان رٔٹِو، لن تضلوا، قوم ہیٚکہِ نہٕ گُمراہ گٔژھِتھ، قوم ہیٚکہِ نہٕ کمزور گٔژھِتھ۔ سانہِ کمزوری ہُنٛد وجہ چھُ، اَسہِ ترٛوو قرآن پرُن، قرآنس پٮ۪ٹھ عمل کرٕنۍ۔ اَسہِ ترٛوو حدیث پرُن، حدیثس پٮ۪ٹھ عمل کرٕنۍ۔ أسۍ چھِنہٕ زاننٕے یتھ دورس اندر حدیث۔ مےٚ کُن تھٲیزیو خیال۔ اگر بہٕ یِتھِس مجموعس اندر جوانس ون گوٚبُر میون، معضل روایت کیٛاہ گٔے، متروک روایت کیٛاہ گٔے، مرفوع روایت کیٛاہ گٔے، حسن لذاتہ کیٛاہ گوٚو، حسن لغیرہ کیٛاہ گوٚو، صحیح لذاتہ کیٛاہ گوٚو، صحیح لغیرہ کیٛاہ گوٚو، شاید آسہِ میون BBA جوان، میون MBA جوان، میون BEd کٔرِتھ جوان، میون کوالیفائیڈ جوان، میون یونیورسٹی منٛز فارغ گوٚمُت جوان، شاید میون یہِ زوٚن ٲسِن غلط، شاید آسہِ امہِ ٹرمینالوجی نِش مُسلمان بے بہرا۔ أمِس چھِ سٲرٕے ٹرمینالوجی معلوٗم، یہِ ہیٚکہِ وُنہِ ؤنِتھ T20 کتہِ چھُ از چلان، یہِ ہیٚکہِ وُنہِ ؤنِتھ 50-50 کتہِ چھُ چلان، یہِ ہیٚکہِ وُنہِ ؤنِتھ از کُس والی بال ٹورنامنٹ چھُ، کرکٹ ٹورنامنٹ چھُ، یہِ ہیٚکہِ وُنہِ ؤنِتھ بہٕ ہیٚکے فزکس ہُنٛد فلٲنۍ اصوٗل سمجھٲیِتھ، کیمسٹری ہُنٛد فلٲنۍ اصوٗل سمجھٲیِتھ، باٹنی ہُنٛد فلٲنۍ اصوٗل سمجھٲیِتھ، مگر أمِس اگر بہٕ یورٕ ون کۭتیاہن جاین چھُ قرآنِ مجیدس اندر آمُت اطاعتُک حُکم، پتہٕ پتہٕ پکنُک حُکم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، شاید آسہِ نہٕ میٲنِس جوانس معلوٗم۔ میون زوٚن ٲسِن غلط، مگر وِد اتھارٹی یوٚتام بہٕ زانن کٔشیٖر، یہِ آسہِ نہٕ میٲنِس جوان بچس تہٕ بچی معلوٗم۔ کیازِ أمۍ آسہِ نہٕ امام احمد ابن حنبل پوٚرمُت کینٛہہ۔ سٲری پٔرِو رحمت اللہ۔ امام احمد ابن حنبل رحمت اللہ علیہ چھُ لیکھان، 32 مقاماتن پٮ۪ٹھ چھُ قرآنِ مجیدس منٛز، 114 سورہ مبارکن منٛز چھُ ڈائریکٹلی آمُت 32 مقاماتن پٮ۪ٹھ حُکم کرنہٕ۔ Thank you, Ghazi. کٔژن مقاماتن پٮ۪ٹھ؟ 32 مقاماتن پٮ۪ٹھ چھُ وننہٕ آمُت، پتہٕ پتہٕ پٔکِو، اتباع کٔرِو، اطاعت کٔرِو، فالوور بٔنِو، اوبیڈنٹ بٔنِو، زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ووٚن سورۃ المؤمنون، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن، قد افلح المؤمنون۔ اتہِ تہِ چھُ عربی اصوٗل۔ فعل ماضیس پٮ۪ٹھ چھُ قد۔ یِمو پوٚرمُت آسہِ، تِمن چھِ پتہ، امہِ پتہٕ چھُ شک و شبہ روزان۔ قد افلح المؤمنون۔ بتحقیق گٔے مومن کامیاب۔ بتحقیق گٔے مومن، کم مومن گٔے کامیاب؟ زبان سے گر کیا، زبان سے گر کیا توحید کا دعویٰ تو کیا حاصل، دل و نگاہ مسلمان نہیں تو کچھ بھی نہیں۔ زبان چھِ سٲری پران، لا الہ الا اللہ محمد رسول اللہ، قد افلح المؤمنون۔ بتحقیق گٔے مومن کامیاب۔ یُس مےٚ موضوع چھُ، بہٕ چھُس معنوی آبٲدی کران بیان ییٚمہِ مسجد ہٕنٛز، باقٕے مساجد ہٕنٛز۔ فرمووُکھ، الذین هم فی صلاتهم خاشعون۔ کامیٲبی ہُنٛد گۄڈٕنیُک مسلہٕ چھُ، ییٚلہِ تِم نٮ۪ماز چھِ پران، تِم چھِ نٮ۪مازِ منٛز دِوان خشوع خضوع پیش۔ تِم چھِنہٕ نٮ۪مازِ منٛز بے جا حرکت کران۔ تِم چھِ نٮ۪مازِ منٛز پنٕنۍ سٲرٕے کنسنٹریشن آسان کتاب و سنتس کُن پیش کران۔ تِم چھِ نٮ۪مازِ منٛز دِوان خشوع خضوع والا کردار پیش کٔرِتھ۔ بہٕ ونہٕ نہٕ دَہوَے اوصاف کینٛہہ، بہٕ ونہٕ زٕے، یُس میٲنِس موضوعس سۭتۍ چھُ۔ والذین هم علی صلواتهم یحافظون۔ کامیاب چھِ تِم مسلمان یِم نٮ۪مازِ منٛز چھِ خشوع خضوع دِوان پیش کٔرِتھ۔ کامیاب چھِ تِم مسلمان یِم پننٮ۪ن نٮ۪مازن چھِ رٲچھ کران، حفاظت کران۔ کیٛاہ کران؟ حفاظت تہٕ رٲچھ۔ سُہ کیٛاہ گوٚو؟ تۄہہِ زن پرٛژھِ کانٛہہ نٮ۪مازِ حفاظت کرٕنۍ کیٛاہ گٔے؟ تُہۍ تھٲیزیو قبوٗل میٲنۍ جواب۔ تِم چھِ نٮ۪ماز پران وقتس پٮ۪ٹھ۔ کیٛاہ پران؟ وقتس پٮ۪ٹھ۔ تِم چھِ نٮ۪ماز پران تِتھے پٲٹھۍ، یِتھ پٲٹھۍ نٮ۪ماز پرنٕکۍ آداب تہٕ اصوٗل ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ نور الدین سٲری پٔرِو رحمت اللہ۔ وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی۔ وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی۔ بے وقت نٮ۪ماز چھے مذاق تہٕ خندو، بے وقت نٮ۪ماز چھے شرمندگی۔ فویل للمصلین، پس ٲسِن وٲل تِمن نٮ۪مازٮ۪ن۔ کٕمن نٮ۪مازٮ۪ن؟ الذین هم عن صلاتهم ساہون۔ یِم پننٮ۪ن نٮ۪مازن نِش بے خبر۔ تہِ کیٛاہ گوٚو؟ تِم چھِنہٕ وقتس پٮ۪ٹھ نٮ۪ماز ادا کران۔ کامیٲبی ہُنٛد گۄڈٕنیُک وصف چھُ، تِم چھِ نٮ۪مازن رٲچھ کران، تِم چھِ نٮ۪ماز وقتس پٮ۪ٹھ ادا۔ کیٛازِ؟ تِمن آو شیٚش بوزناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ترمذی حدیث مبارک، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، اول ما یحاسب به العبد من عمله الصلاة۔ بارہ بوٗزِو حدیث مبارک۔ خطیب محترمن، امام محترمن آسہِ تۄہہِ واریاہ لٹہِ ووٚنمُت، میٲنِس شاہ صٲبس نِش، رمیز صٲبس نِش، باقین نِش آسہِ تۄہہِ بار بار بوٗزمُت۔ البتہ بہٕ چھُس اعادٕ کران، بہٕ چھُس یاد دہانی کران۔ قرآن و سنت چھُ تی، یہِ ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ جوان چھِ آز ونان، اَسہِ دوٚپ یِم ما ونن نوٚو کینٛہہ۔ اگر دیٖن، قرآن، حدیث نٮ۪بر کانٛہہ نوٚو کرو بیان، سُہ بنہِ نہٕ چانہِ خٲطرٕ کامیٲبی تہٕ کامرٲنی ہُنٛد ضامن۔ کامیٲبی تہٕ کامرٲنی ہٕنٛز ضمانت چھِ تٔتھۍ، یہِ ترٲیِتھ گوٚو محمد رسول اللہ۔ تہِ چھُ برابر تی، یہِ تِمو گوٚو۔ اتھ چھُنہٕ ہُرراونُک تہٕ چھۄنراونُک اجازت۔ کیازِ رۄبن چھُ باضٲبطہٕ طور اعلان کوٚرمُت، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام۔ أزکہِ دۄہ گوٚو تۄہہِ پٮ۪ٹھ دیٖن مُکمل۔ أزکہِ دۄہ گٔے تۄہہِ پٮ۪ٹھ اتمامِ نعمت۔ أزکہِ دۄہ کوٚر پروردگارن تُہنٛدِ خٲطرٕ اکوے دیٖن پسند، سُہ گوٚو اسلام۔ یہِ سورُے دیٖن بوو تہٕ ہوو پننہِ عملی زندگی منٛز۔ عملہِ وٲلۍ پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، ییٚلہِ قیامت گژھِ بپا، أول ما يحاسب به العبد من عمله۔ اعمال چھِ واریاہ۔ اگر اَکہِ اَکہِ گٔنٛزراوو، عملہٕ کۭژاہ چھِ، شُمار ہیٚکیٛاہ گٔژھِتھ؟ عملہٕ چھِ واریاہ۔ مگر یِمن تمام اعمالن اندر یتھ گۄڈنِچ عملہِ حساب ہیٚیہِ پروردگار قیامت دۄہ پننِس بندس، سۄ چھِ الصلاة۔ سۄ کیٛاہ چھِ؟ پتہٕ تھٲیِو لفظ یاد۔ فرمووُکھ، إن صلحت، إن صلحت فقد أفلح وأنجح۔ ییٚمِس نماز درٛایہِ صحیح، سُے گوٚو کامیاب، تٔمی لوٚب نجات۔ وإن فسدت، ییٚمِس نمازِ درٛاو بگاڑ، ییٚمِس نمازِ درٛاو فساد، فقد خاب وخسر، سُے گوٚو تباہ، تٔمۍ سٕے گوٚو نقصان، سُے گوٚو خسارس اندر، ییٚمِس نمازِ درٛاو بگاڑ تہٕ فساد۔ مولوی صٲب وضاحت کرس، امام صٲب وضاحت کرس، شاہ صٲب وضاحت کرس، نماز صحیح نیرنہٕ نِش کیٛاہ مراد؟ نماز بگاڑس تہٕ فسادس منٛز آسنہٕ نِش کیٛاہ مراد؟ حدیث بوٗزِو وارٕ۔ فإن صلحت فقد أفلح وأنجح۔ ییٚمِس نماز درٛایہِ صحیح تہٕ ٹھیٖک، تٔمۍ لوٚب فلاح، تٔمۍ لوٚب نجات۔ وإن فسدت، ییٚمِس نمازِ درٛاو بگاڑ تہٕ فساد، فقد خاب وخسر، سُے گوٚو تباہ، سُے گوٚو نقصانس اندر تہٕ خسارس اندر۔ شرح کرٕ نہٕ بہٕ پنُن کینٛہہ، نہ چھُ مےٚ اختیار۔ شرح کرن وول چھُ پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح ترغیب کھوٗلۍزیو یورٕ گٔژھِتھ۔ راوی چھُ یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ، إن الرجل، بے شک اکھ مرد اکھ، ليصلي 60 سنة۔ شخصن پٔر نماز 60 ؤرین۔ کٔژن ؤرین؟ 60 ؤرین۔ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ، مےٚ ووت 60 ؤری نماز پران؟ تٔمۍ پٔر 60 ؤرین نماز۔ مگر حدیث، فلم تقبل له صلاة، 60 ؤرین ہٕنٛزِ نمازِ منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل پروردگارن۔ کٔژن ؤرین پٔر نماز؟ 60 ؤرین اکھ نماز کٔرنس قبوٗل۔ 60 ؤرین منٛز کٔرنس نہٕ اکھ نماز تہِ قبوٗل پروردگارن، کیازِ اتہِ چھُ تنوین۔ یِمو عربی پوٚرمُت آسہِ، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران۔ پوری زندگی کی نماز اللہ کے حضور قبول نہیں ہوئی۔ 60 سالہ زندگی میں اس نے نماز پڑھی، لیکن ایک نماز بھی اللہ کے ہاں قبول نہیں کی گئی۔ وجہ، لعله يتم الركوع ولا يتم السجود، ولعله يتم السجود ولا يتم الركوع۔ ماہِ رمضان چھُ یِنہٕ وول۔ گوٚبرۍ میٲنۍ تھٲیزیو ہٮ۪س، بُزرگ تہِ تھٲیِن ہٮ۪س۔ شاید چھُس قصوٗر اوسمُت، لعل چھُ دۄن معنن منٛز گژھان، پختگی اندر تہِ تہٕ عارضی۔ مےٚ کُن تھٲیزیو خیال۔ دپان أمِس چھُ قصوٗر پانس نمازِس منٛز اوسمُت رکوع کران برابر، سجدٕ کران نامکمل، منٛزٕ اوسمُت سجدٕ کران برابر تہٕ رکوع کران نامکمل۔ ماہِ رمضان چھُ سایہِ فگن سپدن وول۔ واتنٲیِن یتھ جماعتس ماہِ رمضانس تام۔ ییٚلہِ ماہِ رمضانس منٛز تراویح پرو، اکھ ترِ فکرِ الحمد، بیٚیہِ ترِ فکرِ ولا الضالین۔ یہِ سپیڈ تھاوان مولوی صٲب، اللہ تعالیٰ ہَن چھُ بہتر۔ پٔتۍ کِنۍ چھِ مُقتدی تہِ تِتھی، تِم چھِ دپان، مولوی صٲب، اوٚڑ گنٹہٕ گژھِ لگُن۔ نہ چھُس بہٕ آمُت وننہِ تۄہہِ اسہِ نِش پٔرِو نماز، نہ چھُس بہٕ تۄہہِ وننہِ آمُت تُہۍ پٔرِو مےٚ وٕچھِتھ نماز۔ بہٕ چھُس آمُت وننہِ أسۍ دۄشوے پرو نماز پننِس پیغمبرس وٕچھِتھ صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، تعدیل ارکان۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ بخاری کتاب الاذان کھوٗلزیو لڑایہِ تہٕ جھگڑٕ بغٲر۔ معنوی آبٲدی چھُس بہٕ کران بیان۔ اتھ لگہِ وۄنۍ واریاہ وقت، مگر زیادٕ وقت دِمہٕ نہٕ بہٕ کینٛہہ، مےٚ تہِ چھُ بیٚیِس جایہِ واتُن۔ مےٚ کوٚر صدر ضلع صٲبن حُکم، بیٚیہِ کوٚرُم ییٚتہِ کیو یِمو محترمو حُکم۔ بہٕ آس پنٕنۍ تمام مصروفیات مؤخر کٔرِتھ۔ وۄنۍ ییٚلہِ بہٕ آس، وۄنۍ گٔژھِو کینٛہہ ہیٚچھِتھ، پتہٕ میلہِ مےٚ تہِ اجر تہٕ تۄہہِ تہِ اجر۔ بخاری کتاب الاذان۔ مسجد منٛز چھُ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتہِ چھُ مسجد منٛز تشریف؟ مسجد کۄس چھِ؟ مسجد نبوی۔ اللہ اکبر۔ ییٚمہِ کہِ زیارت خٲطرٕ أسۍ رختِ سفر ہٮ۪کو ؤلِتھ۔ ترٛیٚن مسجدن ہٕنٛدِ خٲطرٕ رختِ سفر۔ زانٛہہ ٲسۍزیو نہٕ ونان، بہٕ گژھٕ فلٲنۍ جایہِ زیارتس۔ ییٚلہِ تہِ زیارتُک لفظ کٔرِو استعمال، یہِ کٔرۍزیو ترٛیٚن مسجدن ہٕنٛدِ خٲطرٕ۔ زیارتٕچ نیت ہٮ۪کو ترٛیٚن مسجدن ہٕنٛدِ خٲطرٕ۔ اکھ گٔے مسجد حرام، مسجد نبوی تہٕ مسجد۔ امہِ بغٲر ٲسۍزیو نہٕ کُنہِ جایہِ خٲطرٕ کران یہِ لفظ استعمال، بہٕ گوس زیارت کرنہٕ خٲطرٕ۔ زیارتٕچ نیت ہٮ۪کو صرف ترٛیٚن مسجدن ہٕنٛدِ خٲطرٕ کٔرِتھ۔ سُہ گوٚو مسجد حرام، مسجد نبوی، مسجد اقصیٰ۔ مسجد نبویس اندر چھِ نماز پران شخص، آلریڈی چھُ مسجد نبویس اندر تشریف فرما۔ چانہِ تہٕ میانہِ دِلُک قرار، چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر صلی اللہ علیہ وسلم وُچھ شخص نماز پران، تکبیر تحریمہ تہِ پوٚرُن، گُلۍ زٕ تہِ گٔنٛڈِن، ثنا تہِ پوٚرُن، الحمد شریف تہِ پوٚرُن، زَن سوٗر تہِ پوٚرُن، رکوع تہِ کوٚرُن، سجدٕ تہِ کوٚرُن۔ نماز مۄکلٲوٕن پٔرِتھ، نزدیٖک آو پننِس رہبر کامل صلی اللہ علیہ، سلام گزورُن۔ فسلم علی النبی صلی اللہ علیہ وسلم۔ سلام گزورُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرد علیہ۔ سلام دیُت حض جواب۔ امہِ پتہٕ فرموس، ارجع فصل فإنك لم تصل۔ گوٚبُر میون نماز پرن وول، واپس گژھ نماز پر، ژےٚ پٔرٕتھ نہٕ نمازٕے۔ مےٚ کُن تھٲیزیو توجہ۔ سٲری کپوارِکۍ مُسلمان، کپوٲرِس چھُ ربن کوٚرمُت شرف عطا۔ ییٚتہِ چھُ ادب، ییٚتہِ چھُ الحمدللہ علم تہِ۔ مےٚ چھُ سُے حُسنِ ظن، تُہۍ چھِو باادب، تُہۍ چھِو علمہٕ وٲلۍ۔ علمہٕ والٮ۪ن چھُنہٕ زیادٕ وضاحت کرنٕچ، اتھ چھِ انگریزی پٲٹھۍ ونان a word to the wise، اتھ چھِ فارسی پٲٹھۍ ونان عاقل را اشارہ کافی۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، أمۍ صاحبن پٔر، أمۍ صاحبن پٔر نماز، مگر نماز پٔرِتھ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ارجع فصل فإنك لم تصل۔ میانہِ عزیز، واپس گژھ نماز پر، نمازٕے پٔرٕتھ نہٕ۔ أمۍ پٔر دوٚیمہِ لٹہِ نماز، پھر آ گیا۔ دوٚیمہِ لٹہِ نماز پرنہٕ پتہٕ ییٚلہِ بیٚیہِ سلام گُزور، بیٚیہِ ییٚلہِ نماز پٔر، فرموس واپس گژھ، وُنہِ تہِ پٔرٕتھ نہٕ نمازٕے۔ أمۍ کیٛاہ قصوٗر اوس کوٚرمُت؟ تعدیل ارکان ٲسۍ نہٕ برابر کینٛہہ، رکوع اوس نہٕ برابر کینٛہہ، سجدٕ اوس نہٕ برابر کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، معنوی آبٲدی چھُس بہٕ کران تۄہہِ برونٛہہ کنہِ بیان۔ عزیزو میانیو، شفیقو میانیو، واریاہ عظیٖم مسجد تہٕ جامع کوٚروٕ تعمیٖر، اتھ ٲسۍنو مبارک، مگر ییٚمہِ ساتہٕ یتھ مسجد منٛز نماز پرنہِ یِیِو، Thank you, Ghazi. قرارس اندر پیش، یِتھ پٲٹھۍ آبس اندر چھِ گاڈ کران قرارس اندر پیش، سکوٗنس اندر پیش۔ پنٕنۍ نماز پٔرۍزیو اطمینان سان، یُتھ نہٕ نماز Thank you, Ghazi. Thank you, Ghazi. Thank you, Ghazi. بعض اوقاتن اندر چھِ نماز یورٕ نمازس ونان، ونان چھِ، "ضيق الله كما ضيقتني"، ضایع کٔرنے رب یِتھ پٲٹھۍ بہٕ ضایع کٔرتھس۔ ضایع کٔرنے رب یِتھ پٲٹھۍ بہٕ ضایع کٔرتھس۔ میانیو عزیزو، برابر، برابر پنُن پان کرُن سکوٗنس تہٕ قرارس اندر پیش۔ 60 ؤرین پٔر صاحبن نماز، مگر یورٕ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، أمِس گوٚو نہٕ 60 ؤرین ہٕنٛز نمازِ منٛز اکھ وقت تہِ قبوٗل۔ وجہ، لعله يتم الركوع ولا يتم السجود، ولعله يتم السجود ولا يتم الركوع۔ مسلم شریفُک حدیث مبارک۔ علامہ تشریف فرمائے، اقرب ما يكون العبد من ربه وهو ساجد۔ بڑی معذرت کے ساتھ میں آپ کے سامنے عرض داشت کر رہا ہوں، ہمیں اگر کسی جگہ اونگ آتی ہے، کسی جگہ اگر ہم اپنے آپ کو تھکاوٹ میں پیش کرتے ہیں، وہ یا تو دین سیکھتے ہوئے، دین پڑھتے ہوئے، یا تو Thank you, Ghazi. Thank you, Ghazi. Thank you, Ghazi. ہمیں یہاں پہ وہ قرار اور وہ سکون حاصل نہیں ہو رہا ہے جو ایک مومن کو ہونا چاہیے۔ یُس أکِس مومنس Thank you, Ghazi. پننِس رۄبس ییٚلہِ سُہ بحالتِ سجدہ چھُ آسان، کیٛاہ چھُ آسان؟ پتہٕ کیٛاہ دِژٕکھ تعلیٖم؟ فَأَكْثِرُوا الدُّعَاءَ۔ سجدس منٛز ٲسۍزیو کثرت سان دعا منٛگان۔ دعا منٛگان۔ سجدس منٛز ٲسۍزیو نہٕ بُخل کران دعا منٛگنس منٛز۔ خدایا بخش۔ اللہ تعالیٰ کٔرِن امیر کبیر میر سید رحمت اللہ علیہ کروٹ کروٹ جنتس۔ آمین۔ درجاتن اندر کٔرِنکھ۔ آمین۔ آمین۔ رحمت بیش بہا کٔرِنکھ نٲطِل۔ آمین۔ یِمو تہِ ییٚتہِ دینٕچ خدمت چھِ کران۔ عبدالرحمان شاہی بلبل رحمت اللہ علیہ، ییٚمِس نہٕ زیادٕ زندگی وفا کوٚر۔ Thank you, Ghazi. خدمت دِژ انجام۔ اس کے بعد تین دفعہ یہاں پہ تشریف لائے امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ یِم خانقاہ بنایہِ اَمے خٲطرٕ تاکہ دین خٲطرٕ۔ دینس سۭتۍ جُڑہوکھ، دین تارو یِمن فکرِ۔ 750 ؤری گژھنہٕ پتہٕ کٔشیٖرِ ہٕنٛدِس مُسلمانس ییٚلہِ چیک چھِ کران، أمِس چھِ رکوعٕچ اکھ تسبیح یاد، أمِس چھِ سجدٕچ اکھ تسبیح یاد۔ یہِ حدیث چھُ مسلم شریف، یورٕ گٔژھِتھ پٔرۍزیو گوٚبرۍ۔ فرمووُکھ، ساروی کھۄتہٕ نزدیٖک چھُ آسان بندٕ پننِس رۄبس کتھ حالتس منٛز؟ فَأَكْثِرُوا الدُّعَاءَ۔ سجدس اندر ٲسۍزیو کران کثرت دعا۔ دعا نہٕ کینٛہہ، کثرت دعا۔ کثرت۔ فرماوان راوی حدیث، راوی کُس چھُ؟ ابو ہریرہ رضی اللہ وعنہ كان يكون في سجوده۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، بہٕ چھُسو ونان، یُس امہِ ساتہٕ سجدے مبارک کوٚرُکھ پیش، چھو پتہ امہِ ساتہٕ کُس ہیٚچھنٲیِکھ أسۍ سجدے مبارکس منٛز دعا؟ معذرت کے ساتھ میں کہہ رہا ہوں، ٹچنگ 750 ایئرز گٔے اَسہِ تہِ یور دیٖن وٲتمٕتِس۔ یِمو اَمہِ خٲطرٕ خدمت چھِ کٔرمٕژ، تِمن کٔرِن درجاتن منٛز بلندی۔ یِم وٕنکیٚنس یِم علماء چھِ خدام بٔنِتھ، یِمن تہِ ؤلِن عزت و وقارُک دستار۔ یِم تۄہہِ ہی باحس تہٕ باضمیر مسلمان چھِ، تۄہہِ تہِ کٔرِو دیٖن دُنیا آباد۔ مگر ییٚلہِ أسۍ پننِس دیٖنس چھِ چیک کران، ییٚلہِ أسۍ پننِس مستقبلس چھِ چیک کران، شاید چھِ یہِ پرنہٕ نِش بے بہرہ۔ یُس امہِ ساتہٕ سجدس منٛز دعا ہیٚچھنٲے محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ میون ظن ٲسِن غلط، میون ظن ٲسِن غلط، مگر بِلا فرقی ونہٕ بہٕ، شاید آسن 60 پٮ۪ٹھ 90% مسلمان تِم یِمن نہٕ سجدُک یہِ دعا یاد آسہِ۔ میون ظن ٲسِن غلط۔ اللهم اغفر لي ذنبي كله، دقه وجله وأوله وآخره وعلانيته وسره۔ گوٚبرۍ میٲنۍ تھٲیِو یاد، یُس سجدس منٛز دعا مۄنگ، امہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، سُہ کُس دعا اوس؟ اللهم اغفر لي ذنبي كله۔ یہ بھی کافی تھا۔ اگر اتنا ہی ہمیں سکھایا جاتا، یہ بھی کافی تھا۔ اے میانہِ معبود برحق، معصوم عن الخطا آسنہٕ باوجود چھُے سجدے مبارکس اندر دعا منگان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ چھُ منٛگان؟ اللهم اغفر لي ذنبي كله۔ اے میانہِ معبود برحق، میانٮ۪ن تمام گۄنہن کٔرۍ زِ مغفرت۔ کر حض یتھ جماعتس مغفرت۔ کر حض ونن والٮ۪ن مغفرت۔ کر حض بوزن والٮ۪ن مغفرت۔ کر حض یہِ اجتماع منعقد کرن والٮ۪ن مغفرت۔ یور یِنہٕ وٲلۍ یِم ذمہٕ دار شاہ صٲبس سان، علماہن سان، تۄہہِ سان، مےٚ سان، اسہِ سارنٕے ہٕنٛدٮ۪ن دٲنِستہٕ نادٲنِستہٕ گۄنہن کر مغفرت۔ اللهم اغفر لي ذنبي كله دقه وجله۔ میانٮ۪ن بڑٮ۪ن گۄنہن تہِ کٔرۍ زِ مغفرت، میانٮ۪ن لۄکٹٮ۪ن گۄنہن تہِ کٔرۍ زِ۔ وأوله وآخره۔ میانٮ۪ن اولین گۄنہن تہِ کٔرۍ زِ مغفرت، میانٮ۪ن آخرین گۄنہن تہِ کٔرۍ زِ۔ وعلانيته وسره۔ میانٮ۪ن ننہِ وانہٕ گۄنہن تہِ کٔرۍ زِ مغفرت، میانٮ۪ن پوشیدٕ گۄنہن تہِ کٔرۍ زِ۔ اگر اَسہِ پوٚرمُت آسہِ ہے، إذا جاء نصر الله ورأيت الناس يدخلون في دين الله فسبح بحمد ربك واستغفره إنه كان۔ مت لڑیے، مت جھگڑیے، ایک دوسرے کا طعن و تشنیع کرنے کی اجازت۔ ہم سب ایک تھے، ایک ہیں، ایک رہیں گے۔ أسۍ ٲسۍ، راتھ اکھ، از تہِ اکھ۔ البتہ سیکھنے کی ضرورت ہے، البتہ سکھانے کی ضرورت ہے۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت، تُہۍ بٔنۍزیو ہیٚچھن وٲلۍ تہٕ ہیٚچھناوَن وٲلۍ۔ اگر از تہِ روٗدۍ أسۍ پننہِ دیٖنہٕ نِش دوٗر، پننِس پیغمبر صلی اللہ علیہ وسلمس نِش دوٗر، تیٚلہِ ہیٚکہِ نہٕ اَسہِ دعویٰ صحیح ٲسِتھ کینٛہہ، بہٕ ہسا چھُس وفادار اللہ، وفادار محمد رسول اللہ۔ تَتہِ پیٚیہِ امام صٲب۔ Thank you, Ghazi. کٔشیٖرِ منٛز چھِ وٕنہِ تہِ فون یِوان۔ تَتہِ پیٚیہِ امام سٕنٛز ضروٗرت۔ محلہٕ وٲلۍ آیہِ جمع گٔژھِتھ، محمد رسول اللہ۔ اَسہِ چھِ امام ضروٗرت۔ کُس چھُ ضروٗرت؟ امام۔ یِتھ پٲٹھۍ تُہۍ ماہِ رمضانس اندر پننٮ۪ن یِمن دارالعلومن کُن، ذمہٕ دارن کُن کٔرِو رجوع۔ اَسہِ حض چھُ قاری قرآن ضروٗرت، حافظ قرآن ضروٗرت۔ اچھا، تَتہِ تہِ پیٚیہِ امام سٕنٛز ضروٗرت۔ مگر وہاں پہ تعلیم و تربیت کا ایسا عظیم انتظام تھا اور وہ سیکھنے والے ایسے حساس اور بیدار تھے۔ مجلس میں ایک 7 سالہ بچہ تھا، 7 وُہُر بچہ، اس کی طرف اشارہ گیا، قم، کھڑا ہو جا۔ 7 سالہ بچہ کھڑا ہوا۔ 7 سالہ بچہ اس مجلس میں سب سے زیادہ قرآن جاننے والا تھا۔ کتنے سال کا بچہ تھا؟ 7 سال کا۔ 7 سالہ بچہ تھا۔ ہمارے 7 سال کو ابھی کرکرے اور لیز کے بغیر کچھ آتا ہی نہیں، چاکلیٹ اور بسکٹ کے بغیر کچھ آتا ہی نہیں۔ جب ہم 60 سالہ بزرگ کی طرف نظر اٹھا کے دیکھتے ہیں تو جب اس سے سوال کیا جاتا ہے، ما معنی العقیدہ، ما معنی الاسلام، ما معنی الایمان، ہم ان سوالات کا جواب دینے سے قاصر نظر آتے ہیں۔ ہمارا جوان سب کچھ جانتا ہے، لیکن اپنے دین کے بارے میں ابھی بے حس نظر آ رہا ہے، اپنے دین کے بارے میں ابھی بعید اور بھاگا ہوا نظر آ رہا ہے۔ بہت زمانہ گزرا، حالات یِم تُہۍ وٕچھان چھِو دٔچھِنۍ کھووُرۍ، اکھ زمانہٕ اوس سُہ تہِ، ییٚلہِ أکِس علاقس اندر قرآن پرنس تہٕ پرناونس پٮ۪ٹھ پابندی ٲس، لیکن انہوں نے تہہ خانوں میں اپنے بچوں کو حافظ کلام اللہ بنایا۔ انڈر گراؤنڈ کمرٕ بنٲوۍ تِمو۔ مدینہ یونیورسٹی گوٚو یہِ شرف حٲصِل، جامعہ اسلامیہ مدینہ منورہس، تتھ علاقس اندر روٗسس منٛز ییٚلہِ حالات تہٕ معاملات ٲسۍ، ییٚلہِ تِمو اتہِ کٮ۪ن بچن حفظ چیک کوٚر، 100 بچہِ درٛایہِ تِم، یِمو انڈر گراؤنڈ صورتس منٛز اوس سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام مکمل کوٚرمُت قرآن مجید حفظ۔ خصوصی طور آیہِ تِم 100 بچہِ، جامعہ اسلامیہ مدینہ منورہس اندر دٲخل۔ آز چھِ اَسہِ facilities available, online classes available, علماء اویلیبل، دارالعلوم اویلیبل، سبائی تہٕ مسائی درسگاہ اویلیبل۔ ہم دین سکھانے کی کیا تڑپ رکھتے ہیں، کیا شوق و ذوق رکھتے ہیں، ہم سے پوچھیے، میں آپ کو بتا دوں گا۔ کلاس کٔرِو حض شروع، درس قرآن تہٕ درس حدیث کوٚر شروع۔ گۄڈٕنِکۍ دۄہ چھِ 30 آسان، 40 آسان۔ دوٚیمہِ دۄہ ییٚلہِ مولوی صٲب یِوان، اَتہِ چھِ 20 آسان۔ ترٛیٚیمہِ دۄہ ییٚلہِ یِوان، اَتہِ چھِ 10 آسان۔ ژوٗرمہِ دۄہ یِوان، اَتہِ چھِ پانٛژھ آسان۔ پوٗنٛژمہِ دۄہ یِوان، اَتہِ چھِ مسجد تہٕ امام صٲبٕے یوت آسان۔ أسۍ کتٮ۪ن چھِ کھڑا؟ میانیو عزیزو، میانیو شفیقو، أسۍ کتہِ ہیٚچھو؟ بخاری کتاب التفسیرس اندر ییٚلہِ سورہ نصر گوٚو نٲزِل، اذا جاء نصر اللہ والفتح، ٲخری سورہ، یُس مکمل سورہ گوٚو نٲزِل، سُہ کُس چھُ؟ سورۃ النصر، ٲخری آیت، سۄ چھِ سورہ بقرہ، سۄ چھو تۄہہِ پتہ۔ گوٚبرۍ میٲنۍ چھِ زانان۔ مگر چٲنۍ تہٕ میٲنۍ موج بنن ام المؤمنین عائشہ صدیقہ الطاہرہ الطیبہ رضی اللہ تعالیٰ عنہا۔ فرمان، امہِ پتہٕ اوس نہٕ کٕہٕنۍ رکوع تہٕ کٕہٕنۍ سجدے مبارک میٲنِس سرکار صلی اللہ علیہ وسلم سُنٛد، ییٚلہِ نہٕ پرٛٮ۪تھ کُنہِ رکوعس تہٕ سجدس اندر ٲسۍ یہِ تسبیح تہٕ یہِ دعا منٛگان، محمد رسول اللہ۔ سبحانك اللهم ربنا وبحمدك اللهم اغفر۔ 750 ؤری گٔے کٔشیٖرِ منٛز دیٖنس۔ مےٚ چھِ اکھ تسبیح یاد، سبحان ربی العظیم، سبحان ربی الاعلیٰ۔ سۄ نماز ہیٚچھنہٕ نِش، سۄ سیٖرت ہیٚچھنہٕ نِش چھُس بہٕ سٮ۪ٹھاہ کمزور۔ بہٕ چھُس اورٕ یورٕ چھلانٛگ لگاوان۔ ابو داؤد چھُ گواہ۔ فرماوان، اذا حزبه امر صلى۔ ییٚلہِ تہِ کانٛہہ معاملہٕ اہم اوس گھیراو کران، نبی اکرم صلی اللہ علیہ، تِم کمیُک اہتمام ٲسۍ کران؟ نمازِ ہُنٛد اہتمام۔ کمیُک اہتمام ٲسۍ کران؟ نمازِ ہُنٛد اہتمام۔ ہم بہت کچھ باندھ رہے ہیں، ہم بہت کچھ لا رہے ہیں۔ وَلہٕ سا وۄنۍ گژھٕ بہٕ پھلٲنِس تہٕ فِستٲنِس۔ مگر گرن منٛز ییٚلہِ نظر چھِ دِوان، اَتہِ چھُنہٕ نمازن ہُنٛد اہتمام، اَتہِ چھُنہٕ تلاوتُک اہتمام، اَتہِ چھُنہٕ ذکر اذکارُک اہتمام، اَتہِ چھُنہٕ دُعاہن ہُنٛد اہتمام۔ سب پریشان و پشیمان نظر آ رہے ہیں۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، اگر تُہۍ مسجد چھِو آباد کرٕنۍ، تیٚلہِ کٔرِو معنوی طور تہِ آباد۔ سُہ کیٛاہ گوٚو؟ مسجدن اندر کٔرِو نماز، مسجدن اندر کٔرِو درس و تدریسُک اہتمام، مسجدن اندر ہیٚچھِو قرآن پاک، مسجدن اندر ہیٚچھِو سیرت رسول صلی اللہ علیہ وسلم۔ تیٚلہِ چھِ پینلنگ کرنہٕ شروع۔ سۄ مسجد ٲس، تتھ اوس چھت تہِ اڑلیُک، تتھ آسہٕ لتہٕ تہِ اڑلِچ۔ تتہِ اوس بٲنگِس یِوان وننہٕ، ییٚلہِ بٲرِش گِرِ، کیٛاہ گِرِ؟ بٲرِش۔ ژٕ چھُکھ پران حی علی الصلاۃ دٲرِتھ، حی علی الفلاح دٲرِتھ۔ مگر ییٚلہِ تتہِ ٲس بٲرِش پٮ۪وان مدینہ منورس اندر، مسجد نبوی کِس بٲنگِس اوس وننہٕ یِوان، حی علی الصلاۃ، حی علی الفلاح پرنہٕ پتہٕ ہُرراو بیٚیہِ زٕ الفاظ، لُکن دِ دعوت، دَپُکھ، بٲرِش پیٚیہِ۔ مسجد نبویس گوٚو روٗد جمع، بٲرِش ہُنٛد آب جمع۔ مسجد نبوی روٗز نہٕ باجماعت نماز پرنس قٲبِل۔ مؤذنس اوس حُکم یِوان کرنہٕ، حی علی الصلاۃ، حی علی الفلاح پتہٕ پر بیٚیہِ زٕ الفاظ، صلوا فی بیوتکم، وفی روایہ، صلوا فی رحالکم۔ مدینس منٛز، مسجد نبویس منٛز نمازِ ہُنٛد شوق و ذوق تھاون والیو، امام اعظم صلی اللہ علیہ وسلمس پتہٕ نمازِ ہٕنٛز اقتدا کرن والیو، تُہۍ ییٖہِو ظہر پرنہِ، عصر پرنہِ، مغرب پرنہِ، عشاء پرنہِ، فجر پرنہِ، مگر بٲرِش لٲجِن، اتہِ گوٚو روٗد جمع، تُہۍ ہیٚکِو نہٕ اتہِ باجماعت نماز ادا۔ تیٚلہِ آسہٕ مسجد خام، مگر نمٲزۍ ٲسۍ پۄختہٕ۔ آز چھِ مسجد پۄختہٕ، مگر أسۍ نمٲزۍ چھِ۔ تمہِ مسجد نبوی منٛز درٛایہِ تِم نمٲزۍ۔ مےٚ کُن تھٲیزیو خیال، گوٚبرۍ مےٚ تھٲیزیو پوٗرٕ ہٮ۪س۔ بہٕ کرٕ مختصر، مجھے معلوم ہوا کہ علماء تشریف لا چکے ہیں۔ اللہ تعالیٰ دی یِمن تہِ موقعہٕ، بہٕ کرٕ مۄختصر کرنٕچ کوٗشِش۔ مگر نماز تھٲیِو تُہۍ یاد۔ یُس یتھ حدیثُک چھُ راوی کران، صل قائما فإن لم تستطع فقاعدا۔ تٔمِس چھُ ناو عمران بن حصین۔ کیٛاہ چھُس ناو؟ عمران بن حصین۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ 7 ہجری اندر اوٚن أمۍ ایمان۔ کٔژ ہجری اندر؟ 7 ہجری۔ 52 ہجری اندر گُزریو۔ کٔژ ؤری آیس اسلٲمی عمر؟ 45۔ 45۔ 45 ؤرین منٛز روٗد یہِ 30 ؤری پٮ۪ٹھ 32 ؤری بٮ۪مار۔ کٔژن ؤرین؟ 30 ؤری پٮ۪ٹھ 32 ؤری۔ امام ذہبی چھُ رقم دراز رحمت اللہ علیہ سیرس اندر پٔرۍزیو۔ أمِس اوس تیُتھ تکلیف، بواسیرن ہُنٛد تکلیف۔ یہِ اوس چارپاے پٮ۪ٹھٕے نماز تہِ اوس گوٚد کرنہٕ آمُت، سوراخ، اَمے سوراخ کِنۍ اوس بول براز کران۔ اَکہِ دۄہ آو أمِس پنُن اکھ ساتھی عیادت کرنہٕ خٲطرٕ۔ ییٚلہِ تٔمۍ أمۍ سٕنٛز حالت وٕچھ، یہِ اوس انتہٲیی نحیف تہٕ کمزور گوٚمُت۔ عمران بن حصین رضی اللہ تعالیٰ، یُس یہِ دوس اوس، بِہِتھ خواہ اوس، خیر خواہ اوس، یہِ چھُ سٮ۪ٹھاہ وَدان۔ اس کی آنکھوں، لیکن اس حالت میں بھی عمران بن حصین ایسا تھا۔ اتھ حالتس اندر تہِ ٲس نہٕ عمران بن حصینن تہجدٕچ نماز فوت کٔرمٕژ۔ اتھ اوس چارپایہِ سوراخ کرنہٕ آمُت، اپارے اوس بول براز کرنہٕ یِوان۔ اتھ حالتس اندر تہِ 32 ؤرین بٮ۪مار روزنہٕ پتہٕ تہِ کٔرٕن نہٕ اتھ بٮ۪مارِ منٛز تہِ تہجدٕچ نماز فوت۔ وۄنۍ گژھن مسجدن منٛز لڑایہِ۔ تُہۍ تہِ چھِوا یورٕ لڑٲے کران؟ تُہۍ تہِ چھِوا یورٕ اختلاف کران؟ یُس یہِ نہ ہیٚکہِ کانٛہہ 8 پرن وٲلِس اِنکار کٔرِتھ، نہ 20 پرن وٲلِس اِنکار کٔرِتھ۔ ییٚمِس یہِ علم آسہِ، سُہ پرِ۔ تَتہِ پٔرۍتو نماز۔ لڑٲے مہ ژُلتو۔ ییٚمِس یتھ پٮ۪ٹھ نظر آسہِ، سُہ پرِ۔ کرٹِسزم، طعنہٕ تشنیع، اختلاف، انتشار، أکِس اکھ تنقید و تنقیص، نہ اوس یہِ راتھ اجازت، نہ چھُ یہِ از اجازت۔ البتہ اکٲے کتھ تھاو یاد، امام بخاری سُنٛد یہِ باب گنڈُن، 30 گام کٮ۪ن مسلمانن نیرن نیرن، العلم قبل القول والعمل۔ علم کٔرِو حٲصِل عمل کرنہٕ برونٛٹھ، کلام کرنہٕ برونٛٹھ۔ میانیو عزیزو، میانیو شفیقو، مسجد نبویس منٛز درٛاے تِم نمٲزۍ، یِمن سحر وقتن ٲسۍ فرشتہٕ سلامہِ۔ أسۍ چھِ تِم نمٲزۍ، یِمن نہٕ نماز پرنس اندر تہِ چھِ سۄ روحٲنی کیفیت حٲصِل گژھان۔ سٲنۍ رکوع چھُ اَڑٕ لیٚکھۍ، سون قیام چھُ اَڑٕ لیوٚکھ، سون سجود چھُ اَڑٕ لیوٚکھ، سٲنۍ ذکر و اذکار چھُ اَڑٕ لیوٚکھ۔ عالی شان مسجد بنٲومٕژ، مبارک یہِ مسجد بناونس، مگر وۄنۍ کٔرۍزِہون پننیو عباداتو سۭتۍ آباد، کٔرِو نا؟ انشاءاللہ۔ دروسو سۭتۍ آباد، ذکر و اذکار سۭتۍ آباد، تلاوت سۭتۍ آباد، پنُن قیام، رکوع تہٕ سجدٕ ہمہ وقت مسجد شریفس منٛز پیش کٔرِتھ آباد۔ تیٚلہِ چھُ تلنہِ کرنس شوٗب، تیٚلہِ چھُ یتھ سٲرسٕے تعمیٖر کرنس شوٗب۔ أسۍ چھِ پننہِ طرفہٕ تۄہہِ سارنٕے یہِ عظیٖم تعمیٖر پایہِ تکمیٖلس واتناونس پٮ۪ٹھ مبارکبٲدی دِوان۔ اللہ تعالیٰ کٔرِن سون سمن قبول، سون منگُن قبول، سٲنۍ دعا قبول، سانٮ۪ن بیمارن کٔرِن شفا۔ سانٮ۪ن بیمارن کٔرِن شفا۔ یِمن چھِ تَمہِ پتہٕ کرو دعا۔ صدر محترمس کینٛہہ تھاوو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بھائی جان صٲب، مےٚ ؤنِو سوال۔ سوال کرٕ بہٕ، مولوی صٲبن کوٚر حدیث بیان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو أکِس شخصس 60 ؤرین نماز گٔے نہٕ قبول۔ سجدٕ رکوع نہٕ گژھُن کِہیٖنۍ۔ یہِ کتھ حدیث کِتابہِ منٛز چھُ؟ امام دارہ قطنی رحمہ اللہ تہذیب ترغیبس منٛز، راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ماشاء اللہ۔ ماشاء اللہ، مےٚ چھُنہٕ طریٖقہٕ کینٛہہ۔ بہٕ کرٕ عرض پننِس محترمس، اتھ چھُ آسان پرٛارُن، انتظار کرُن۔ یِم چھِ الحمدللہ زانن وٲلۍ، یِم چھِ زانن وٲلۍ۔ اتہِ چھُ آسان تُلُن اتھٕ تھوٚد، اتھٕ تُلن وٲلِس دِمو۔ چھِ حض؟ بہٕ کرٕ بیٛاکھ حدیث تۄہہِ عرض سوال۔ سوال تھٲیِو مےٚ جواب اتھٕ تھوٚد تُلِتھ۔ مولوی صٲبن کوٚر حدیث، حدیث ووٚن یِمو۔ کتھ کتابہِ اندر کوٚر یِمو زیادٕ روایت؟ اتھ تُلۍزیو تھوٚد۔ بخاری شریف۔ جامع صغیر وول حدیث مبارک چھُ تھوڑا بیان تَمہِ نِش۔ لہذا چھِو تُہۍ الحمدللہ یِم سٲری حدیث جواب، رۄب تھٲینو خۄش۔ زٕ تفسیٖر چھِ اَسہِ أنۍمٕتۍ، تِم تھاوو یَتھ مسجد شریٖفَس اندر۔ زٕ تفسیٖر دِمو أسۍ مسجد شریٖفَس۔ تہٕ اَمہِ برونٛٹھ کرٕ بہٕ عرض داشت ییٚتہِ کِس چیئرمین صٲبَس، یُس یَتھ مسجد شریٖفَس خٲدِم چھُ۔ بہٕ چھُس کران پسنٛد، بہٕ چھُس یہِ کران چیئرمین تہٕ پریزیڈنٹ تہٕ یِم چیٖز پسنٛد۔ أسۍ چھِ خٲدِم دیٖنٕکۍ، خٲدِم مسجد ہٕنٛدۍ۔ بنٲیِو تۄہہِ تہِ مےٚ پروردگار خٲدِم۔ یُس یَتھ مسجد خٲدِم چھُ، سُہ کُس چھُ؟ تِم اَنَن تشریٖف۔ بسم الله. بارك الله، حياك الله. ییٚتہِ چھِ اَسہِ محترم جامع مسجد شریٖف امام صٲب، خطیب، بزرگ، یِمن تہِ دِمہٕ بہٕ پننہِ طرفہٕ، جمعیت طرفہٕ اکھ، یِمن کرٕ بہٕ گُزٲرِش، یِم اَنَن تشریٖف، مولانا صٲب، یِمن دِمہٕ بہٕ۔ عليك السلام. ما شاء الله. بارك الله. السلام علیکم ورحمۃ اللہ۔ چونکہ یِمو کٔر مٔنٛزۍ اتھ اندر یتھ مجلسہِ چاشنی بخشنہٕ خٲطرٕ کینٛہہ یِم کلمات پیش، تہٕ اتھ سلسلس اندر اوس یِم کلمات تہِ سٮ۪ٹھاہ قۭمتی تہٕ سانہِ خٲطرٕ سٮ۪ٹھاہ سبق آموز کہِ أسۍ گژھو ہمہ تن روزٕنۍ، ییٚمہِ ساتہٕ کانٛہہ تہِ عالم تہٕ کانٛہہ تہِ خطیب ییٚتھنس آسہِ کانٛہہ گوش گُزار کران، تَمہِ ساتہٕ گژھو أسۍ باحِس روزٕنۍ، کیازِ قرآن چھُ اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ رہنمٲیی تہٕ رہبر۔ تِمو ووٚن اَسہِ پانے قرآن مجیدن، إن في ذلك، إن في ذلك۔ یتھ قرآن مجیدس اندر چھِ عبرت، نصیحت تہٕ ہٮ۪س کٲنٛسہِ ہٕنٛدِ خٲطرٕ، من كان له قلب أو ألقى السمع وهو شهيد، یُس یتھ مجلس منٛز دِل ہٮ۪تھ آسہِ، بیٚیہِ آسہِ پنٕنۍ کن ہٮ۪تھ، بیٚیہِ آسہِ پنٕنۍ حٲضری ہٮ۪تھ، تٔمۍ سٕے چھُ قرآن مجید یورٕ نوٗر دِوان، گاش دِوان، رہنمٲیی کران۔ لہذا واریاہو چھُ سوالہِ دُعا خٲطرٕ حُکم کوٚرمُت، یِمن اندر چھِ ہاشم امین ملک صٲب، بے اولاد چھِ، پروردگار اولاد صالح۔ پروردگار بے اولادن کر اولاد صالح۔ پروردگار ییٚمہِ علاقہٕ کٮ۪ن امواتن کر مغفرت۔ پروردگار روحانی بیمارن شفا، جسمانی بیمارن شفا۔ پروردگار کورِ چھِ بالغ نیک جوڑ کر، نیٚچوۍ چھِ بالغ نیک جوڑ کر۔ پروردگار حالے گُزرے میٲنِس محترمس پنٕنۍ گرِ، پروردگار تس کر قبر قبول۔ تُہنٛدٮ۪ن امواتن کٔرِن قبر قبول۔ سانٮ۪ن امواتن کٔرِن قبر قبول۔ پروردگار طلبہ کرُکھ کامیاب، طالبات کرُکھ کامیاب۔ پروردگار ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ پروردگار ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ پروردگار لاچارن ہٕنٛز لاچٲری کر دوٗر، بے بسن ہٕنٛز بے بسی کر دوٗر، قرض دارن ہٕنٛدِس قرضس کر مغفرت۔ پروردگار جوانن کر حفاظت، بزرگن کر حفاظت، ماجن کورٮ۪ن کر حفاظت۔ یِم مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، گرِ بوزن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، یور یِنہٕ والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگار بے روزگارن کر رُت روزگار عطا۔ ییٚمہِ علاقہٕ کٮ۪ن علماہن کر عزت و وقار عطا۔ ییٚمہِ علاقہٕ کٮ۪ن دیٖن کٮ۪ن خدامن کر عزت و وقار عطا۔ پروردگار یہِ سورُے ضلعہٕ پھٔلراوُن تہٕ پھٔلراوُن۔ پروردگار سانٮ۪ن گرن ہاو کتاب و سنتُک بہار۔ پروردگار یس یہِ جٲیز حاجت تس تہِ روا۔ پروردگار یس یہِ جٲیز حاجت تس تہِ روا۔ تُجار کرُکھ آباد، نانگار کرُکھ آباد، زمیٖندار کرُکھ آباد، یہِ سٲرٕے مجلس کرُن آباد۔ پروردگار سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، یِم مٲنٛزِ اَتھٕ ہٮ۪تھ پرٛارن سانہِ کورِ، تِمن کر نیک جوڑا۔ یِم گوٚبٕرۍ پرٛارن، تِمن کر نیک جوڑا۔ پروردگارا، پریشٲنی کر دوٗر۔ یہِ لۄکچہِ گٔمژِ نایہِ دِتا۔ پروردگارا، مِلت چہِ گٔمژِ نایہِ دِتا۔ علماء حقن کر حفاظت۔ کتاب و سنتُک ہاو بہار۔ منہج سلفُک ہاو بہار۔ اولیاء کرامن ہٕنٛدِ مِشنُک ہاو بہار۔ بزرگانِ دیٖنن ہٕنٛدِ مِشنُک ہاو بہار۔ کتاب و سنتُک ہاو بہار۔ پروردگارا، یِم اَمہِ خٲطرٕ کوشان، تِمن کر پنُن مدد۔ یتھ جماعتس کر مدد، یتھ علاقس کر مدد، یتھ وادی کر مدد، عالمِ اسلامس کر مدد۔ پروردگارا، اسلٲمی شعارن کر پنٕنۍ حفاظت، اسلٲمی قلعن کر پنٕنۍ حفاظت، مساجدن کر پنٕنۍ حفاظت، مدارسن کر پنٕنۍ حفاظت، علماہن کر پنٕنۍ حفاظت، اسلٲمی جماعتن کر پنٕنۍ حفاظت، اسلٲمی خادمن کر پنٕنۍ حفاظت۔ پروردگارا، یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا، یہِ سٲرٕے مجلس کرُن پننہِ دربار قبول، سٲنۍ حٲضری کر قبول، تِمن کر سہل تہٕ آسان۔ یہِ مسجد چھِ تقاضہٕ کران، مےٚ کٔرِو کینٛژھا معاونت، تاکہ یۄس مےٚ پرٕ کٲم چھِ، سۄ گژھِ مُکمل۔ اسہِ سارنٕے چھُ حق بنان، تعاونوا علی البر والتقوی ہس تحت 10-15 نفر وۄتھن تھوٚد، صفن اندر کرن چندٕ جمع۔ توٚتامَتھ کَرن شاہ صٲب انشاءاللہ دُعا، یا یِم مُنٲسِم یِم زانن، اللہ تعالیٰ کَرِوٕ پننِس خیر و برکتس اندر جاے، حسن و احسانس اندر جاے، سارنٕے طلبہن تہٕ طالباتن تہِ کَرِ کامیاب۔ وآخر دعوانا أن الحمد لله رب العالمين۔ چند کرو مسجد ادبہٕ سۭتۍ تہٕ احترام سۭتۍ۔ تۄہہِ سارنٕے نِش تھاو بہٕ یہِ اُمید انشاءاللہ۔ گۄڈٕنیتھ کرو تۄہہِ یہِ عرض، تُہۍ تھٲیِو توجہ مےٚ کُن۔ فرموو نبی اکرم صلی اللہ علیہ وآلہ وسلم، فرموو، "لم یشکر الناس"، یُس نہٕ لُکن ہُنٛد شُکریہ کرِ، "لم یشکر اللہ"، سُہ کرِ نہٕ رۄبِ کائنات سُنٛد تہِ۔ أسۍ چھِ شُکر گُزار انتظامیہ، یِم انتظامیہ، یِم افراد، یِم بُزرگ، اَسہِ چھِ بار بار اصرار۔ بہٕ وَنہٕ تۄہہِ، بۄدوارِ تام اوس مےٚ پانَس بِلکُل انداز، ییٚتیُک یہِ پروگرام گژھِ پیٖر صٲبُن، مےٚ ذٲتی طور، سٲنِس صدر جمعیتَس تہِ، باقین تہِ۔ بذاتِ خود کٔر مےٚ تہٕ پیٖر صٲبَن یہِ کَتھ، مگر پَتہٕ یِم ییٚتِکۍ زعما یِہِنٛدۍ ارشد صٲب آیہِ، یِہُنٛد تقاضہٕ کرُن، یِہُنٛد زبردست اصرار کرُن، پتہٕ چھُ تی بنان، یژھان چھُ حضرت۔ مےٚ اوس یژھُن، أسۍ شُکر گُزار انتظامیہ تُہُنٛد۔ تۄہہِ نِش چھِ مےٚ یِہوٚے اُمید انشاءاللہ۔ ییٚمہِ وقتہٕ أسۍ ییٚتہِ نیرو، ییٚتہِ آسہِ غٲلبن، چھُنہ حاجی صٲب؟ بہرحال ییٚتہِ چھُ، تُہۍ کٔرِو یہِ چندٕ جمع، تُہۍ ترٛٲیِو اَسہِ جاے، ییٚمہِ وقتہٕ أسۍ نیرو۔ ییٚتہِ چھِ اَسہِ محترم مُکرم مرکزی جامع خطیب، یِم کرن کینٛہہ دُعا، نصیحت، یہِ چھُ آسان غنیمت زانُن۔ تُہۍ ژٔلِو نہٕ۔ چھُ حظ مےٚ اُمید انشاءاللہ؟ رۄبَس کرو زارٕ پار، پروردگارا، اَسہِ چھُ تیٚلہِ شوٗب، ییٚلہِ ژٕ ییٚتہِ جمع گژھُن کرُن قبوٗل۔ اگر قبوٗل گژھِ نہٕ عمل، تیٚلہِ بوٗزِو تۄہہِ وُنہِ 60 ؤری نماز پٔرِتھ گٔے نہٕ قبوٗل۔ أسۍ خۄش قسمت تیٚلہِ، اگر اَسہِ رۄب العالمین قبوٗلیت کرِ یَتھ چیٖزَس۔ اور تۄہہِ سارنٕے نِش تھاو اُمید، ییٚتہِ تہِ اجتماع آسہِ آسان، تُہۍ چھِو باز بوزان، تور گژھِ تشریٖف اَنُن۔ بہٕ دِمہٕ دعوت محترمہ، یِم کرن دُعا کینٛہہ کلمات، أسۍ نیرو۔ بسم اللہ الرحمن الرحیم۔ بہٕ چھُس تمام علماء کرامُن شُکر گُزار، کمیٹی ہٕنٛدِ طرفہٕ کران، یِم وقتہٕ وقتہٕ پٮ۪ٹھ ییٚتنَس آیہِ اور باقٕے یِم ییٚتنَس گامٕکۍ ٲسۍ آیہِ یا باقٕے علاقَن ہٕنٛدۍ آیہِ، صُبحن پٮ۪ٹھ چھِ ییٚتنَس تِہُنٛد شُکر گُزٲری کران۔ اللہ تعالیٰ کٔرِنۍ تِہُنٛد تہِ قبوٗل۔ یِتھَے کٔنۍ یُس ییٚتنَس کمیٹی کٔر واریاہ محنت اکھ، أسۍ پٮ۪ٹھ کُن ترٛاونہٕ پٮ۪ٹھ طالب علم أسۍ تۄہہِ، أسۍ کرو دُعا اللہ تعالیٰ کُن، یا اللہ تُہُنٛد تہِ کَرُن پنٕنۍ بار بار۔ یِتھَے کٔنۍ یِمو اَتھ منٛز برٛونٛہہ کِنۍ معاون کٔر، تِہُنٛد تہِ کٔرِنۍ اللہ تعالیٰ قبوٗل۔ بس أتھۍ سۭتۍ نیرو أسۍ، لیکن قۄربان طور پر پَنُن کٲنٛسہِ گژھِ نہٕ تکلیف گژھُن کِہیٖنۍ۔ وما علینا الا البلاغ المبین۔ وآخر دعوانا۔